أرجو رضاك يا الله، أنت الرحيم يا الله، هبني عطاك يا الله، أنت الكريم منك العطاء يا الله، أنت العظيم يا الله، فيك الرجاء يا الله، أنت الحليم. الحمد لله، الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين، أما بعد. قال الله تعالى في القرآن المجيد والفرقان الحميد، أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. اے ایمان والیو، ییٚلہِ تُہۍ کٲنٛسہِ سۭتۍ مُلاقات چھِو کران، تَمہِ ساتہٕ چھِ أسۍ پانہٕ ؤنۍ کَتھٕ کران۔ مگر دھیان چھِ تھاوُن کہِ گۄناہَن کَتھ چھِنہٕ کرنہِ کینٛہہ۔ تِم کَتھ چھَنہٕ کرنہِ کینٛہہ، یِم اِسلامَن حرام چھِ تھامژٕ۔ تِم کَتھ چھِ کرنہِ، یِم اِسلامَن جٲیِز چھِ تھٲومژٕ۔ نیکی ہٕنٛز کَتھ چھِ کرنہِ، تقوہٕچ کَتھ چھِ کرنہِ۔ بیٚیہِ چھُ اللہ تعالیٰ ہَس کھوژُن، ییٚمِس برونٛٹھ کنہِ اَسہِ قیامت کہِ دۄہ جمع چھُ گژھُن۔ یہِ اجتماع کوٚر آرگنائز دارالسلام کہِ طرفہٕ۔ أسۍ گٔے ییٚتَس اَمے موٗجوٗب جمع، تِکیٛازِ أسۍ بوزہاو قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ چھُس تۄہہِ سارنٕے شُکُر گُزار کہِ تُہۍ گٔیِو یَتھ مجلِس منٛز جمع۔ سٹارٹنگ کرو أسۍ یہِ پروگرام تلاوتِ کلام سۭتۍ۔ اللہ تعالیٰ چھِ فرماوان، "ورتل القرآن ترتیلا"۔ ییٚمہِ ساتہٕ تُہۍ قرآن پٔرِو، آرام سان پٔرِو، بامبر چھنہٕ کُنہِ ہِچ۔ بیٚیہِ چھِ فرماوان، "وَإِذَا قُرِئَ الْقُرْآنُ فَاسْتَمِعُوا لَهُ وَأَنصِتُوا لَعَلَّكُمْ تُرْحَمُونَ"۔ ییٚلہِ تۄہہِ کانٛہہ قرآن آسہِ پرناوان، تَتھ پٮ۪ٹھ تھٲیِو غور، غور کٔرِو تَتھ پٮ۪ٹھ، خاموشی سان بوٗزِو، تاکہِ تۄہہِ پٮ۪ٹھ یی رحم کرنہٕ۔ تلاوتِ کلام خٲطرٕ دِمو أسۍ دعوت پننِس بٲیِس شاہد شبیٖر۔ السلام عليكم ورحمة الله وبركاته. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. سبح اسم ربك الأعلى، الذي خلق فسوى، والذي قدر فهدى، والذي أخرج المرعى، فجعله غثاء أحوى. سنقرئك فلا تنسى إلا ما شاء الله، إنه يعلم الجهر وما يخفى، ونيسرك لليسرى، فذكر إن نفعت الذكرى، سيذكر من يخشى، ويتجنبها الأشقى، الذي يصلى النار الكبرى، ثم لا يموت فيها ولا يحيا. قد أفلح من تزكى، وذكر اسم ربه فصلى. بل تؤثرون الحياة الدنيا، والآخرة خير وأبقى. إن هذا لفي الصحف الأولى، صحف إبراهيم وموسى. أسۍ چھِ زانان کہِ رسول اللہ صلی اللہ علیہ وسلم چھِ خاتم النبی۔ رسول اللہ صلی اللہ علیہ وسلم یتھ وتہِ پٮ۪ٹھ پکان ٲسۍ، اسہِ تہِ چھُ تتھ وتہِ پٮ۪ٹھ پکُن۔ نعتِ رسول صلی اللہ علیہ وسلم، نعت خٲطرٕ دِمو أسۍ دعوت حمیرا جاوید۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ہاں مدینہ کے گلابو، زُو میون چھپہِ لوٚگیو۔ ہاں مدینہ کے گلابو، زُو میون چھپہِ لوٚگیو۔ پھلوٕنہِ آفتابو، زُو میون چھپہِ لوٚگیو۔ پھلوٕنہِ آفتابو، زُو میون چھپہِ لوٚگیو۔ ہاں مدینہ کے گلابو، زُو میون چھپہِ لوٚگیو۔ چانٮ۪ن فرمانن لول برنَے بلالن، لول برنَے بلالن۔ چانٮ۪ن فرمانن لول برنَے بلالن، لول برنَے بلالن۔ تتہِ سیٚکہِ پٮ۪ٹھ پھِرنوونکھو، زُو میون چھپہِ لوٚگیو۔ تتہِ سیٚکہِ پٮ۪ٹھ پھِرنوونکھو، زُو میون چھپہِ لوٚگیو۔ پھلوٕنہِ آفتابو، زُو میون چھپہِ لوٚگیو۔ ہاں مدینہ کے گلابو، زُو میون چھپہِ لوٚگیو۔ ژےٚ تابان چھی حُسن، بہٕ تھوتھس منٛز غمن، بہٕ تھوتھس منٛز غمن۔ ژےٚ تابان چھی حُسن، بہٕ تھوتھس منٛز غمن، بہٕ تھوتھس منٛز غمن۔ باغِ جنت کے بلبلو، زُو میون چھپہِ لوٚگیو۔ باغِ جنت کے بلبلو، زُو میون چھپہِ لوٚگیو۔ پھلوٕنہِ آفتابو، زُو میون چھپہِ لوٚگیو۔ ہاں مدینہ کے گلابو، تبت یدا تِمن اتھن گٔنٛڈِتھ ہے وطن، گٔنٛڈِتھ ہے وطن۔ وطن ؤتھرِتھ گاش تھٲیو، زُو میون چھۄپہِ لوٚگیو۔ وطن ؤتھرِتھ گاش تھٲیو، زُو میون چھۄپہِ لوٚگیو۔ پھلوٕنی آفتابو، زُو میون چھۄپہِ لوٚگیو۔ ہا مدیٖنہٕ کے گۄلابو، زُو میون چھۄپہِ لوٚگیو۔ پننہِ بیٚنہِ محبہ جان، یُس ییٚتٮ۪س پنُن سپیچ اَسہِ بوزناوِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد لله، الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على خاتم الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين، أما بعد. أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. تمام تعریف ٲسِن اللہ تعالیٰ ہس کُن، ییٚمۍ اَسہِ یتھ جماعت منٛز جمع گژھنُک توفیق عطا کوٚر۔ اور بیٚیہِ ٲسِن دروٗدن ہٕنٛز بٲرِش ٹٲٹھِس نبی صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِمو اَسہِ تام یہِ دیٖن واتنوو۔ اور تِمو تُج واریاہ مُشکِلات اَسہِ تام یہِ دیٖن واتناونہٕ خٲطرٕ۔ لہذا اَسہِ پَزِ اللہ تعالیٰ سُنٛد شُکُر گُزار روزُن۔ اور یُس زَن میون موضوع چھُ، سُہ چھُ تقویٰ اختیار کَرُن۔ ساروی کھۄتہٕ گۄڈٕ زانو أسۍ یہِ تقویٰ کیٛاہ گوٚو، تقوہُک معنی کیٛاہ چھُ۔ تقویٰ یعنی اللہ تعالیٰ سُنٛد ڈر۔ یہِ چھُ اکھ یُتھ عمل کہِ آز تام ییٚمۍ تہِ اِنسانن اَتھ پٮ۪ٹھ عمل کٔر، اللہ تعالیٰ ہن کوٚر سُہ دُنیاہَس منٛز تہِ کامیاب اور ٲخرتَس منٛز تہِ کَرٮ۪س کامیاب۔ اور اِنسانَس چھُ نجات دِنہٕ واجیٚنۍ چیٖز، سُہ گٔے نیک اعمال۔ نیک اعمال چھِ تیٚلے، ییٚمہِ ساتہٕ اِنسانَس اَندَر تقویٰ آسہِ، تِکیٛازِ کہِ نیک اعمال چھِ ڈِپٮ۪نٛڈ تقویٰہَس پٮ۪ٹھ۔ اور وۄنۍ زانو أسۍ کہِ تقویٰہَس مُتعلِق کیٛاہ چھُ اللہ تعالیٰ فرماوان قرآنَس اَندَر۔ سورہ اعراف آیت نمبر 35، یعنی 35 منٛز چھُ اللہ تعالیٰ فرماوان، "فمن اتقى وأصلح فلا خوف عليهم ولا هم يحزنون۔" یعنی ییٚمۍ تہِ تقویٰ اختیار کوٚر خوفِ الٰہی سٕنٛدِ خٲطرٕ، فی سبیل اللہ، اور بیٚیہِ کَرن اصلہِ عملہٕ، عملِ صالحہ کَرن، تٔمِس آسہِ نہٕ مستقبلُک کٕہٕنۍ تہِ ڈر، نہ آسہِ تٔمِس ماضیُک کانٛہہ غم، یعنی گیا گُزرا وقت، تٔمِس آسہِ نہٕ، مطلب، یہِ پتھ کُن گوٚمُت چھُ، تٔمِس آسہِ نہٕ اللہ تعالیٰ ہن تَمِچ پریشٲنی دِژمٕژ، اللہ تعالیٰ ہن آسہِ تٔمِس سکوٗنٕے سکوٗن عطا کوٚرمُت۔ یہِ چھِ تقوہٕچ فضیلت۔ وۄنۍ وٕچھو أسۍ کہِ یُس زَن یہِ تقویٰ چھُ، بیٚیہِ جایہِ چھُ اللہ تعالیٰ فرماوان سورہ شعراہَس منٛز کہِ اللہ تعالیٰ ہَس کھوٗژِو، ییٚمۍ تُہۍ پٲدٕ کٔرِو، اور تۄہہِ برٛونٛٹھِم لُکھ ییٚمۍ پٲدٕ کٔرۍ، تٔمِس کھوٗژِو۔ یعنی اللہ تعالیٰ چھُ سون خالق، Allah is our creator، اللہ تعالیٰ ہَن چھِ أسۍ پٲدٕ کٔرمٕتۍ عبادتہِ خٲطرٕ۔ لہذا اَسہِ پَزِ تُہٕنٛز عبادت کَرٕنۍ، تُہُنٛد محبت تھاوُن اور بیٚیہِ تٔمِس کھوژُن۔ یعنی پنٛنِس دِلَس منٛز پَزِ اَسہِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ تقویٰ تھاوُن۔ اور سنن ترمذی کِس حدیثس منٛز چھُ آمُت، سیدنا ابو ذر رضی اللہ تعالیٰ عنہ چھُ مروی کران کہِ نبی صلی اللہ علیہ وسلم فرموو، "اتق اللہ حیث ما کنت واتبع السیئة الحسنة تمحها وخالق الناس بخلق حسن۔" یعنی ییٚتٮ۪ن تُہۍ چھِو، ایوری ویر، جہاں کہیں بھی ہو، اللہ تعالیٰ ہس روٗزِو کھوژان۔ اور یِم تۄہہِ بُرٕ کامہِ چھو کٔرمٕژ، تِمن پٔتۍ کِنۍ کٔرِو نیک اعمال، اور اللہ تعالیٰ کَرِو تۄہہِ کامیاب تہٕ بیٚیہِ کامران۔ اور یِم زَن یِم، اگر أسۍ وَنان چھِ کہِ حسد چھُنہ نیک عملن زالان، تِتھَے کٔنۍ یہِ زالان اَصلہِ عملہٕ بُرٕ عملن، بُرٕ کامٮ۪ن۔ اور یُس زَن یہِ تقویٰ چھُ آسان، یہِ چھُ آسان اِنسان سٕنٛدِس دِلَس منٛز۔ نبی اکرم صلی اللہ علیہ وسلم چھِ فرماوان کہِ تقویٰ چھُ آسان اِنسان سٕنٛدِس دِلَس منٛز۔ تِمو ہوو پننہِ اونٛگجہِ مُبارکہِ سۭتۍ ترٛیٚیہِ لٹہِ اِشارٕ پننِس دِلَس کُن، یعنی یہِ ہسا چھُ دِلَس منٛز آسان۔ وۄنۍ وَنہِ کانٛہہ اِنسان کہِ سُہ کَرِ زُبان سۭتۍ، مطلب، یہِ کہِ سُہ وَنہِ مےٚ چھُ زُبان پٮ۪ٹھ تقویٰ، یعنی زُبان پٮ۪ٹھ چھُنہٕ ضروٗری کینٛہہ کہِ أمِس اِنسانَس آسہِ زُبان پٮ۪ٹھ تقویٰ، بلکہِ اِنسان سٕنٛدِس دِلَس منٛز چھُ تقویٰ آسان۔ کانٛہہ اِنسان چھُنہٕ مُتقی تہٕ پرہیزگار بَنان اَمہِ وجہ سۭتۍ کینٛہہ کہِ سُہ وَنہِ، "بہٕ چھُس تقویٰ شعار"، بلکہِ مےٚ ووٚن بار بار کہِ تقویٰ چھُ اِنسان سٕنٛدِس دِلَس منٛز آسان۔ وۄنۍ اگر أسۍ وٕچھو کہِ أسۍ ترٛاوو پنٛنِس أنٛدۍ پٔکۍ کِس ماحولَس کُن نظر، سون ماحول چھُ سوشل میٖڈیا کہِ ذٔریعہٕ سۭتۍ یوٗتاہ خراب گوٚمُت۔ Modesty is no more، یعنی ماڈیسٹی گوٚو حیا۔ حیا چھُنہٕ أکِس اِنسانَس منٛز بالکل تہِ روٗدمُت کِہیٖنۍ، تِکیٛازِ کہِ یہِ چھُ اَمیُک بوٚڑ وجہ چھُ، ساروی کھۄتہٕ بوٚڑ وجہ چھُ، مطلب ماڈیسٹی، اَمیُک بوٚڑ وجہ چھُ سوشل میٖڈیا۔ اَمے ذٔریعہٕ سۭتۍ گوٚو سون حیا خراب۔ لہذا اگر أسۍ یَژھو کہِ سون تقویٰ، أسۍ گٔژھۍ تقویٰ شعار اِنسان بَنٕنۍ، أسۍ گٔژھۍ مُتقی اِنسان بَنٕنۍ، أسۍ کَرو اللہ تعالیٰ ہَس یی دُعا کہِ سُہ دِیِن اَسہِ وَننہٕ بوزنہٕ پَتہٕ عمل کَرنُک توفیٖق، اور بیٚیہِ دِیِن اَسہِ توفیٖق کہِ أسۍ گٔژھۍ تقویٰ ہَس پٮ۪ٹھ ثابت قدم روزٕنۍ۔ وآخر دعوانا أن الحمد لله رب العالمين، والسلام عليكم ورحمة الله وبركاته. ماشاء اللہ، جزاک اللہ۔ واریاہ لُکھ چھِ نٮ۪ماز پران، مگر نٮ۪مازِ ہِنٛدۍ شروٗط چھَکھ نہٕ پَے۔ ییٚمہِ آیہِ وضوٗ۔ وضوٗ چھِ سٲری کران، مگر وضوٗ کرنُک طریٖقہٕ چھَکھ نہٕ پَے، ییٚمہِ سۭتۍ وضوٗ چھُنہٕ مُکمل گژھان کِہیٖنۍ تہٕ نٮ۪ماز چھَنہٕ قبوٗل گژھان۔ اَتھ مُتعلِق دِمو أسۍ دعوت احران جاوید، یُس اَسہِ ہیٚچھناوِ وضوٗ کرنُک طریٖقہٕ۔ السلام عليكم ورحمة الله وبركاته. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. بہٕ کرٕ تۄہہِ برونٛٹھ کَنہِ وضوٗک طریٖقہٕ بیان۔ أعوذ بالله من الشيطان۔ گۄڈٕ چھِ بسم اللہ پَرُن، پَتہٕ چھِ اَتھٕ پھٕٹراوٕنۍ، پَتہٕ چھِ ٲسَس بَرُن آب ترٛیٚیہِ لَٹہِ، پَتہٕ چھِ بَرُن نَستہِ آب ترٛیٚیہِ لَٹہِ، پَتہٕ چھِ کَرُن کھووُر أکِس سۭتۍ خلاف، پَتہٕ چھِ بُتھ چھَلُن ترٛیٚیہِ لَٹہِ، پَتہٕ چھِ یہِ نَرِ چھَلٕنۍ ترٛیٚیہِ لَٹہِ، گۄڈٕ دٔچھِنۍ پَتہٕ کھووُر، پَتہٕ چھِ کَرُن مسح اَکہِ لَٹہِ، پَتہٕ چھِ کھۄر چھَلُن گۄڈٕ دٔچھِنۍ پَتہٕ کھووُر، باقٕے وَسَلام۔ ماشاء اللہ، جزاک اللہ۔ اللہ تعالیٰ ہَس چھِ واریاہ اسماء و صفات، مطلب کتٮ۪س تام چھُ آمُت 99 چھِ، مگر اَمہِ کھۄتہٕ زیادٕ چھِ، 99 کھۄتہٕ زیادٕ چھِ۔ وۄنۍ یہِ سٲنۍ یہِ لۄکٕٹ بیٚنہِ وۄنۍ یۄس اللہ تعالیٰ سٕنٛز کینٛہہ اسماء و صفات بیان کرِ۔ السلام علیکم۔ الرحمن، الرحیم، المالک، القدوس، السلام۔ بہٕ دعوت دِوان ایان اعجاز، یُس ییٚتہِ اَسہِ تِلاوت کلام۔ السلام عليكم ورحمة الله وبركاته. وعليكم السلام ورحمة الله وبركاته. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. سبح اسم ربك الأعلى، الذي خلق فسوى، والذي قدر فهدى، والذي أخرج المرعى، فجعله غثاء أحوى. سنقرئك فلا تنسى إلا ما شاء الله، إنه يعلم الجهر وما يخفى، ونيسره لليسرى، فذكر إن نفعت الذكرى، سيذكر من يخشى، ويتجنبها الأشقى، الذي يصلى النار الكبرى، ثم لا يموت فيها ولا يحيا. قد أفلح من تزكى، وذكر اسم ربه فصلى، بل تؤثرون الحياة الدنيا، والآخرة خير وأبقى. إن هذا لفي الصحف الأولى، صحف إبراهيم وموسى. صدق الله العلي العظيم. اسلام چھُ توحیدس گۄڈٕنیُک رُکُن۔ ییٚمِس اِنسانس توحید مُکمل آسہِ، سُہ چھُ گژھان کامیاب۔ اگر کانٛہہ اِنسان نیک اعمال چھُ کران، مگر توحید آسٮ۪س نہٕ مُکمل، تِم اعمال چھِ ضایع گژھان۔ یِتھ کٔنۍ علامہ اقبال چھُ پننِس شعرس منٛز ونان، "توحید تو یہ ہے کہ خدا حشر میں کہہ دے، توحید تو یہ ہے کہ خدا حشر میں یہ کہہ دے، یہ بندہ دو عالم سے خفا میرے لیے۔" توحیدس مُتعلق أسۍ دِمو وۄنۍ دعوت حوریا پرویز، یُس اَسہِ وَنہِ توحید کیٛاہ گوٚو۔ الحمد لله الذي أرسل رسوله بالهدى ودين الحق ليظهره على الدين وكفى بالله شهيدا. أما بعد، نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله، وأشهد أن محمدا رسول الله صلى الله عليه وسلم. السلام عليكم ورحمة الله وبركاته. تمام حمد و ثنا چھِ تٔمسٕے اللہ تعالیٰ ہَس خٲطرٕ، ییٚمۍ أسۍ پٲدٕ چھِ کٔرمٕتۍ تہٕ پَتہٕ دیُتُن اَسہِ توفیٖق کہِ أسۍ ہیٚکہِ یَتھ مجلِس منٛز جمع گٔژھِتھ، یَتھ منٛز اَسہِ اِنشاء اللہ کینٛہہ علم حٲصِل گژھِ۔ پتہٕ ٲسِن بے شُمار درود و سلام سٲنِس ٹٲٹھِس نبی صلی اللہ علیہ وسلمس پٮ۪ٹھ، یِمو اَسہِ تانۍ یہِ دیٖن واتنوو تہٕ وۄنۍ چھُ اَسہِ یِہوٚے دیٖن برونٛٹھ کُن پکناوُن۔ یِتھ کٔنۍ زن تۄہہِ ووٚنوُ کہِ میون یُس آزُک موضوع چھُ، سُہ چھُ توحیٖد۔ یُس توحیٖد چھُ، اِسلام یُس چھُ، اَمِچ بُنیاد چھُ توحیٖد۔ یعنی کہِ أسۍ پرٛٮ۪تھ کانٛہہ عمل یُس أسۍ کران چھِ اِسلامَس منٛز، یِتھ کٔنۍ زَن تۄہہِ وَنناوو، اَمِچ بُنیاد چھِ توحیٖد۔ یعنی کہِ اگر اَسہِ توحیٖد آسہِ مُکمل، تیٚلہِ آسہِ سون ایٖمان تہِ مُکمل۔ مگر یہِ زاننہٕ خٲطرٕ چھُ اَسہِ گۄڈٕنٮ۪تھ گژھِ اَسہِ یہِ پَتہ آسُن کہِ توحیٖد وَنان کَتھ چھِ۔ اگر أسۍ توحیٖدٕچ وضاحت کَرو، سۄ چھِ یِتھ کٔنۍ گژھان، افراد اللہ تعالیٰ۔ افراد اللہ یعنی کہِ اللہ تعالیٰ کُن مانُن۔ بِالافعال، تٕہٕنٛدۍ یِم افعال چھِ، یعنی کہِ یِم سُہ کامہِ چھُ کَران، جیسے کہِ رِزق چھُ اَسہِ دِوان یا تدبیٖر چھُ کَران، تِمَن منٛز چھُ اَسہِ سُہ کُن زانُن۔ یعنی کہِ اللہ تعالیٰ یۄس تہِ کٲم چھُ کَران، تَتھ منٛز چھُنہٕ اَسہِ تٔمِس شریٖک مبعوث کَرُن کِہیٖنۍ۔ پَتہٕ چھِ اَتھ او عبادہ، یعنی کہِ یِم عبادات چھِ، یِم أسۍ اللہ تعالیٰ سٕنٛز عبادات چھِ کَران، تِمَن منٛز چھُ اللہ تعالیٰ کُن زانُن۔ پَتہٕ چھُ والاسماء والصفات، یِم تٕہٕنٛدۍ اسماء و صفات چھِ۔ یۄس یہِ توحیٖدٕچ وضاحت چھِ، اَتھ منٛز چھِ أسۍ یِم توحیٖدٕکۍ ترٛےٚ قٕسٕم چھِ، توحیٖد الربوبیہ، توحیٖد الالوہیہ تہٕ اسماء و صفات۔ تِم چھِ اَسہِ أتھۍ منٛز گژھان واضح۔ مگر تِمَن چھَنہٕ یِژٕے وضاحت کینٛہہ، تِمَن چھِ پَتہٕ وسیع وضاحت۔ یُس توحیٖدُک موضوع چھُ، یہِ چھُ واریاہ زیادٕ وسیع موضوع۔ واریاہ کِتابہٕ آیہِ اَتھ پٮ۪ٹھ لیکھنہٕ، مگر توتہِ چھُنہٕ یہِ پوٗرٕ پٲٹھۍ، مطلب، واضح گژھان کِہیٖنۍ، کیٛازِکہِ یہِ چھُ اَکھ واریاہ زیادٕ وسیع موضوع۔ توتہِ کَرٕ بہٕ آز کوٗشِش کہِ بہٕ کَرٕ تۄہہِ برونٛٹھ کَنہِ آز توحیٖدٕکۍ یِم بُنیٲدی اصوٗل چھِ، تِم کَرٕ بہٕ آز تۄہہِ برونٛٹھ کَنہِ واضح۔ اَسہِ زون یہِ گۄڈٕنیتھٕے کہِ توحیٖد چھِ أسۍ وَنان اللہ تعالیٰ کُن مانُن۔ وۄنۍ چھُ اَسہِ وٕچھُن کَتھ منٛز چھُ اَسہِ اللہ تعالیٰ کُن مانُن۔ اَمہِ خٲطرٕ چھِ اَسہِ توحیٖدٕکۍ ترٛےٚ اقسام یِم چھِ، تِم گژھن اَسہِ پَتہ آسٕنۍ۔ ساروی کھۄتہٕ گۄڈٕنیُک قٕسٕم یُس توحیٖدُک چھُ، سُہ چھُ توحیٖد الربوبیہ۔ توحیٖد الربوبیہ، اَمِچ وضاحت چھِ أسۍ یِتھ کٔنۍ کَران، افراد اللہ تعالیٰ بالافعال، یعنی کہِ یِم اللہ تعالیٰ کامہِ چھُ کران، یِم مےٚ گۄڈٕنیتھٕے ووٚن۔ جیسے کہِ سُہ چھُ اَسہِ رِزق دِوان، تٔمۍ چھِ اَسہِ زِندٕ کٔرمٕتۍ، یا سُہ مارِ اَسہِ۔ یِم سٲری یِم چھِ، یِم چھِ اللہ تعالیٰ سٕنٛدۍ افعال، یِم سُہ کامہِ چھُ کران۔ یِمن منٛز، اَتھ پٮ۪ٹھ چھِ أسۍ، اللہ تعالیٰ ہَس چھُ اَسہِ کُن مانُن یِمن منٛز۔ مگر اَسہِ چھُنہٕ تٔمِس شریٖک مبعوث کَرُن کینٛہہ۔ اَمِچ دٔلیٖل چھِ قرآنَس منٛز اللہ تعالیٰ یِتھ کٔنۍ دِوان، بسم اللہ الرحمن الرحیم، اللہ خالق کل شیء وہو علی کل شیء وکیل۔ اللہ تعالیٰ چھُ پرٛٮ۪تھ کُنہِ چیٖزُک خالق، یعنی کہِ اللہ تعالیٰ چھُ پرٛٮ۪تھ کانٛہہ چیٖز پٲدٕ کوٚرمُت، یعنی کہِ تَتہِ ہُریو نہٕ وۄنۍ کِہیٖنۍ۔ اللہ تعالیٰ ہَن کوٚر پرٛٮ۪تھ کانٛہہ چیٖز پٲدٕ۔ وہو علی کل شیء وکیل، بیٚیہِ چھُ سُہ پرٛٮ۪تھ کُنہِ چیٖزَس پٮ۪ٹھ نگران، یعنی کہِ حفاظت کَرَن وول۔ یعنی کہِ اَتھ منٛز چھُ اَسہِ توحیٖد الربوبیہ گژھان ثٲبِت کہِ پرٛٮ۪تھ کانٛہہ چیٖز چھُ اللہ تعالیٰ سٕنٛدِس اَتھَس منٛز۔ یعنی کہِ پرٛٮ۪تھ کانٛہہ چیٖز چھُ، تَمیُک یُس کارساز چھُ یا تَمیُک چلاوَن وول چھُ اللہ تعالیٰ۔ یُس توحیٖد الربوبیہ چھُ، اَتھ پٮ۪ٹھ چھُ پرٛٮ۪تھ کانٛہہ تھاوان ایٖمان۔ یعنی کہِ یِم کٲفِر چھِ، تِم تہِ چھِ مانان توحیٖد الربوبیہ۔ مگر أسۍ دَپو تیٚلہِ، ییٚلہِ تِم توحیٖد الربوبیہ مانان چھِ، تِم کیٛازِ چھِنہٕ تیٚلہِ جنتَس؟ کیٛازِکہِ یُس توحیٖد مانہِ، سُہ چھُ جنتَس۔ کیٛازِکہِ تِم چھِ توحیٖدُک اَکوے قٕسٕم مانان، سُہ چھُ توحیٖد الربوبیہ۔ مگر توحیٖدَس چھِ ترٛےٚ قٕسٕم، تِمَن ترٛٮ۪نؤنی پٮ۪ٹھ ایٖمان آسُن چھُ واریاہ زیادٕ ضروٗری۔ اللہ تعالیٰ چھُ قرآنَس منٛز فرماوان، سورۃ یوٗنسَس منٛز، دَپان چھُ کہِ اگر تِم چھِ وَنان نبی صلی اللہ علیہ وسلم کہِ تُہۍ پرٛژھِو یِمَن کہِ زٔمیٖن تہٕ آسمان کٔمۍ کوٚر پٲدٕ؟ تِم چھِ وَنان سُہ کوٚر اللہ تعالیٰ ہَن پٲدٕ۔ پَتہٕ ؤنِو تُہۍ تِمَن کہِ تیٚلہِ کیٛازِ چھِو نہٕ تُہۍ تقویٰ اختیار کَران؟ اللہ تعالیٰ کیٛاہ چھُ اَتھ منٛز وَنان کہِ یعنی کہِ یِم کٲفِر چھِ، تِم چھِ مانان توحیٖد ربوبیہ، مگر توتہِ چھِنہٕ تِم تقویٰ اختیار کَران کِہیٖنۍ۔ توتہِ چھِنہٕ تِم اسماء و صفات، یُس توحیٖد اسماء و صفات تہٕ الوہیہ چھِ، تِم چھِنہٕ تِم مانٲنی۔ تَوَے چھِنہٕ تِم کامیاب کِہیٖنۍ۔ یہِ اوس توحیٖدُک گۄڈٕنیُک قٕسٕم۔ اَمہِ پَتہٕ یُس توحیٖدُک دوٚیِم قٕسٕم چھُ، سُہ چھُ توحیٖد الالوہیہ، یَتھ أسۍ توحیٖد عبادت تہِ چھِ وَنان۔ اَمیُک یُس ناو چھُ، اَمہِ تَل چھُ اَسہِ واضح گژھان کہِ یہِ چھُ عبادتَس مُتعلِق، یہِ چھُ عبادتَس رِلیٹِڈ۔ یُس توحیٖد الوہیہ چھُ، یہِ چھُ افراد اللہ تعالیٰ۔ اَتھ منٛز تہِ چھُ اَسہِ اللہ تعالیٰ کُن مانُن، مگر عبادتَس منٛز، بالعبادہ، یعنی کہِ اللہ تعالیٰ ہَس عبادت کَرٕنۍ، سُہ کُن زٲنِتھ، تٔمِس چھُنہٕ شریٖک مبعوث کَرُن کِہیٖنۍ۔ یہِ چھُ اللہ تعالیٰ سُنٛد حق کہِ اَسہِ چھِ تٕہٕنٛز عبادت کَرٕنۍ، مگر شریٖک چھُس نہٕ مبعوث کَرُن کِہیٖنۍ۔ اَمِچ یۄس دٔلیٖل چھِ، سۄ چھِ اَسہِ سارنٕے پَتہ کہِ اللہ تعالیٰ چھُ قرآنَس منٛز فرماوان، بسم اللہ الرحمن الرحیم، وما خلقت الجن والانس الا لیعبدون، یعنی کہِ مےٚ کٔرۍ نہٕ جِن تہٕ اِنسان پٲدٕ کُنے موٗجوٗب سوائے یہِ کہِ تِم کَرَن میٲنۍ عبادت۔ یعنی کہِ یُس سٲنۍ تخلیٖق چھِ، اَمیُک بُنیاد، اَمِچ یۄس أسۍ وَنو ریٖزَن چھُ اَمیُک، سُہ چھُ یِہوٚے کہِ اَسہِ چھُ اللہ تعالیٰ سٕنٛز عبادت کَرٕنۍ۔ یعنی کہِ سانہِ تخلیٖق ہُنٛد مقصد چھُ کہِ اَسہِ چھِ اللہ تعالیٰ سٕنٛز عبادت کَرٕنۍ۔ مگر یُس یہِ توحیٖد چھُ، اَتھ منٛز چھِ مُشرِکیٖن یِم چھِ، تِم چھِ اَتھ منٛز کینٛہہ شک، تِمَن چھِ کینٛہہ شُبہات۔ تِم چھِ سۄ دٔلیٖل بَناوان، تِم چھِ لگ بگ کاہ یِوان، تِم چھِ دَپان کہِ اس لیے چھِنہٕ أسۍ یہِ کَران کِہیٖنۍ۔ ترٛےٚ کَرو أسۍ تِمَن منٛز بیان۔ ساروی کھۄتہٕ گۄڈٕنِچ چھِ تِم وَنان یہِ کہِ یِم سٲنۍ آبا و اجداد ٲسۍ، تِم یَتھ دیٖنَس پٮ۪ٹھ أسۍ چھِ، تِم تہِ ٲسۍ أتھۍ دیٖنَس پٮ۪ٹھ۔ یِتھ کٔنۍ زَن صالح علیہ السلام سُنٛد یُس قوم چھُ، تِمو ووٚن تِمَن کہِ کیٛاہ تُہۍ چھِو اَسہِ تَمہِ دیٖنہٕ نِش رُکان، یَتھ پٮ۪ٹھ سٲنۍ یِم آبا و اجداد ٲسۍ، تِم ٲسۍ عمل کَران؟ مطلب، تِم چھِ یہِ دٔلیٖل بَناوان کہِ أسۍ یَتھ دیٖنَس پٮ۪ٹھ چھِ، سٲنۍ آبا و اجداد تہِ ٲسۍ تٔتھۍ دیٖنَس پٮ۪ٹھ۔ مگر اگر کانٛہہ غلط کرِ، اَمیُک مطلب چھُنہٕ یہِ کینٛہہ کہِ أسۍ تہِ کرو غلط۔ اگر سٲنۍ آبا و اجداد آسَن غلط، اَسہِ چھُنہٕ غلط آسُن کینٛہہ، کیٛازِکہِ اَسہِ چھُ صحیح تہٕ غلطس منٛز فرق پتہ، اس لیے اَسہِ چھُ صحیح وَتھ اختیار کرٕنۍ۔ تِم ہٮ۪کَن نہٕ یہِ پَنُن بہانہٕ بنٲیِتھ کینٛہہ کہِ أسۍ اَنو نہٕ توحیٖدِ الوٗہیتَس پٮ۪ٹھ ایٖمان کِہیٖنۍ۔ یُس تِمن دوٚیِم شک چھُ اَتھ منٛز، سُہ چھُ تِمن یہِ کہِ تِم چھِ وَنان، أسۍ چھِ کران، تِم چھِ یہِ مانان کہِ أسۍ چھِ شرک کران، مگر پَتہٕ چھِ وَنان، یہِ چھُ تَوَے کیٛازِکہِ یہِ چھُ اللہ تعالیٰ ہَن تقدیٖرَس منٛز سٲنِس لیوٗکھمُت۔ اللہ تعالیٰ چھُ قرآنَس منٛز فرماوان کہِ یِم چھِ وَنان، "ولو شاء الرحمن"، کہِ اگر رحمان یژھِ ہا، "ما عبدهم"، یعنی کہِ أسۍ کَرہو نہٕ یِہِنٛز عبادت کِہیٖنۍ اگر رحمان یژھِ ہا۔ یعنی کہِ تِم چھِ یہِ الزام تقدیٖرَس لگاوان کہِ أسۍ چھِ کران یِہِنٛز عبادت۔ مگر اگر اللہ تعالیٰ ہَن سون تقدیٖر کوٚر مُقرر، پَتہٕ دِژ تٔمۍ اَسہِ یہِ عقل کہِ أسۍ ہٮ۪کو فرق کٔرِتھ کہِ صحیح کیٛاہ چھُ تہٕ غلط کیٛاہ چھُ، پَتہٕ کَرو أسۍ صحیح اختیار۔ حالانکہ یُس توحیٖدُک یہِ موضوع چھُ، تقدیٖرُک، اَتھ پٮ۪ٹھ چھُنہٕ اَسہِ زیادٕ بحث کرنُک اجازت آمُت دِنہٕ کِہیٖنۍ، اس لیے ہٮ۪کو أسۍ ؤنِتھ واللہ اعلم، أسۍ ہٮ۪کو نہٕ زیادٕ اَتھ پٮ۪ٹھ کِہیٖنۍ ؤنِتھ۔ یُس تِمن ترٛیٚیِم شک چھُ اَمہِ پَتہٕ، تِم چھِ وَنان کہِ أسۍ پَرو لا الہ الا اللہ تہٕ پَتہٕ گژھو أسۍ جنتَس منٛز دٲخِل، کیٛازِکہِ اللہ تعالیٰ چھُ قرآنَس، کیٛازِکہِ نبی صلی اللہ علیہ وسلم وَنیو معاذ بن جبل، تِمو دوٚپ کہِ اے معاذ، بہٕ وَنو تۄہہِ یِژھ کَتھ، ییٚمہِ سۭتۍ سٲری گژھن جنتَس منٛز دٲخِل، مطلب کہِ یُس لا الہ الا اللہ پَرِ، سُہ گژھِ جنتَس منٛز دٲخِل، تٔمِس پٮ۪ٹھ گژھِ جہنم نار حرام۔ مگر تِمو فرموو یہِ تٔمِس مُتعلِق یُس پوٗرٕ دِل سان، یعنی کہِ خلوٗص نیت سان یُس یہِ لا الہ الا اللہ پَرِ، یُس یِتھَے کٔنۍ پَرِ یَپٲرۍ دَپہِ لا الہ الا اللہ، بہٕ چھُس تمام معبوٗدانِ باطلہن ہٕنٛز نفی کران، پَتہٕ کَرِ اُپر بیٚیہِ تِہِنٛز عبادت، سُہ ما گوٚو کہِ سُہ چھُ تَتھ پٮ۪ٹھ ایٖمان اَنان؟ اس لیے ہٮ۪کَن نہٕ تِم یہِ پَنٕنۍ دٔلیٖل بَنٲیِتھ کِہیٖنۍ نہٕ۔ یُس توحیٖدُک ترٛیٚیِم قٕسٕم چھُ، سُہ چھُ توحیٖدِ اسما و صفات۔ یعنی کہِ اَسہِ چھِ اللہ تعالیٰ سٕنٛدۍ یِم ناو چھِ، یِم تٕہٕنٛدۍ صفات چھِ، تِمَن پٮ۪ٹھ چھُ اَسہِ ایٖمان اَنُن۔ اللہ تعالیٰ چھُ قرآنَس منٛز فرماوان، "وللہ الاسماء الحسنیٰ"۔ تِم چھِ وَنان کہِ اللہ تعالیٰ ہَس خٲطرٕ چھِ اسماء حسنیٰ، یعنی کہِ خوٗبصوٗرت ناو۔ پَتہٕ چھُ اَتھ، یہِ چھُ واریاہ زیٖٹھ آیت، اَتھ منٛز چھُ پَتہٕ اللہ تعالیٰ برونٛٹھ کُن فرماوان کہِ تُہۍ پُکٲرِوُن اللہ تعالیٰ یِموٕے ناوو سۭتۍ۔ یعنی کہِ یِم اللہ تعالیٰ سٕنٛدۍ ناو چھِ، یِمو سۭتۍ چھُ اَسہِ اللہ تعالیٰ پُکارُن۔ کیٛازِکہِ ییٚلہِ أسۍ دُعاہَس منٛز اللہ تعالیٰ سٕنٛدۍ اسما و صفات چھِنہ، تِمو سۭتۍ ییٚلہِ أسۍ دُعا چھِ کَران، سۄ دُعا چھُ اللہ تعالیٰ قبوٗل کَران۔ اس لیے چھُ اللہ تعالیٰ وَنان کہِ تُہۍ پُکٲرِو مےٚ یِموٕے ناوو سۭتۍ۔ وۄنۍ یُس یہِ توحیٖدِ اسما و صفات چھُ، اَتھ منٛز یُس یہِ اَسہِ اَتھ پٮ۪ٹھ ایٖمان چھُ اَنُن، اَتھ منٛز چھُ اَسہِ ژورَن چیٖزَن ہُنٛد خیال تھاوُن۔ کیٛازِکہِ اگر أسۍ یِمَن ژورَن چیٖزَن پٮ۪ٹھ عمل کَر، أسۍ ہٮ۪کو توحیٖدِ اسما و صفات منٛز نٮ۪بَر گٔژھِتھ۔ ساروی کھۄتہٕ گۄڈٕنٮ۪تھ چھِ اَتھ منٛز یِوان تکییٖف، یعنی کہِ کیفیت بیان کرٕنۍ۔ یہِ سَمجھو أسۍ یِتھ کٔنۍ کہِ أسۍ چھِ دَپان عرشَس چھُ مُقام تہٕ اللہ تعالیٰ چھُ یِمَن مُقامَن پٮ۪ٹھ بۄن وَسان۔ یِتھ کٔنۍ اَسہِ پَتہ چھُ کہِ سحرُک وقت ییٚلہِ چھُ آسان، اللہ تعالیٰ چھُ بۄن وَسان۔ پَتہٕ اگر أسۍ کانٛہہ وَنہِ کہِ سُہ کِتھ کٔنۍ چھُ وَسان، أسۍ وَنو تٔمِس نعوذ باللہ، سُہ چھُ ہیٚرِ ہیٚرِ وَسان۔ اَمیُک مطلب گوٚو کہِ اَسہِ کٔر اَمِچ کیفیت بیان۔ اَسہِ چھُنہٕ یہِ کَرُن کینٛہہ، اَمہِ سۭتۍ چھِ أسۍ توحیٖد منٛز نٮ۪بَر نیران۔ یِتھَے کٔنۍ چھُ اَسہِ تعطیٖل نِش بَچُن۔ تعطیٖل کَرُن گوٚو مطلب پوٗرٕ اِنکار کَرُن کہِ أسۍ چھِنہٕ مانٲنی۔ نعوذ باللہ، أسۍ چھِ ییٖتیٛاہ صفات مانان تہٕ رحمان چھِنہٕ مانٲنی، یا أسۍ چھِ یِم صفات مانان، یِم چھِنہٕ مانٲنی۔ یہِ گوٚو تعطیٖل، یعنی کہِ اِنکار کَرُن۔ اَمہِ نِش چھُ اَسہِ بَچُن۔ یِتھَے کٔنۍ چھُ اَسہِ تمثیٖل نِش بَچُن۔ تمثیٖل گوٚو مِثال بیان کَرٕنۍ۔ یعنی کہِ اللہ تعالیٰ چھُ وَنان کہِ مےٚ چھُ اَتھٕ، أسۍ دَپو نعوذ باللہ، تِمَن چھُ اِنسانَن ہُنٛد اَتھٕ۔ یُتھ اِنسانَن چھُ اَتھٕ، تیُتھُے چھُ اللہ تعالیٰ ہَس۔ اَتھ چھِ أسۍ وَنان تمثیٖل، یعنی کہِ مِثال بیان کَرٕنۍ۔ اَمہِ نِش تہِ چھُ اَسہِ بَچُن، یہِ تہِ ژھٕنہِ اَسہِ توحیٖد منٛز نٮ۪بَر کٔڑِتھ۔ یِتھَے کٔنۍ چھُ اَسہِ تحریٖف نِش بَچُن۔ تحریٖف چھِ أسۍ وَنان کُنہِ چیٖزُک معنی یُس چھُ، سُہ چھُ أسۍ بدلاوان۔ جیسے کہِ رحمانُک مطلب چھُ مہربان، أسۍ دَپو نہ، رحمانُک مطلب چھُ رحیٖم۔ یُس چھُ، اَمہِ سۭتۍ کیٛاہ گژھو؟ اَمہِ سۭتۍ تہِ نیرو أسۍ توحیٖد منٛز نٮ۪بَر۔ اس لیے چھُ اَسہِ تکییٖف، تعطیٖل، تمثیٖل تہٕ تحریٖف نِش توحیٖدِ اسما و صفاتَس منٛز بَچُن، تاکہِ أسۍ نیرو نہٕ توحیٖد منٛز نٮ۪بَر کِہیٖنۍ۔ بیٚیہِ شرک چھُ، اللہ تعالیٰ چھُ قرآنَس منٛز وَنان، "إن الشرك لظلم عظيم"، یعنی کہِ شرک چھُ واریاہ عظیٖم ظُلم۔ اس لیے چھُ اَسہِ شرکہٕ نِش بَچُن۔ تہٕ ییٚلہِ اَسہِ توحیٖد آسہِ مُکمل، تیٚلہِ چھِ أسۍ گۄڈٕنیتھٕے جہنم کہِ نارٕ نِش بَچان، کیٛازِکہِ یُس توحیٖد چھُ، یہِ چھُ اعمال، یِم چھِ سٲنۍ اعمال، تِہِنٛز قبوٗلیت یُس چھِ، تَمِچ بُنیاد کیٛاہ چھِ؟ تَمِچ بُنیاد چھِ توحیٖد۔ اس لیے اگر أسۍ توحیٖد آسہِ مُکمل، سٲنۍ اعمال تہِ آسَن قبوٗل اِنشاءاللہ۔ تہٕ پَتہٕ بَچو أسۍ جہنم کہِ نارٕ نِش تہٕ أسۍ گژھو سٲری جنتَس منٛز دٲخِل۔ كل ما كان خير فهو من الله وكل ما كان شر فهو مني ومن الشيطان۔ نامِ عمر سے لرزتے تھے قیصر و کسریٰ، نامِ عمر سے لرزتے تھے قیصر و کسریٰ، اسلام کا تاج تھا، ایمان کی روشنی تھی۔ وۄنۍ دِمو أسۍ دعوت دۄن بیٚنٮ۪ن، اقصیٰ یاسین، رشا طارق، یِم اَسہِ سیرت عمر رضی اللہ تعالیٰ عنہ بیان کرن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز ونو أسۍ حضرت عمر فاروق رضی اللہ تعالیٰ عنہس متعلق۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ حضرت حضرت عمر فاروق رضی اللہ تعالیٰ عنہُن دیُت دُنیاہَس تِم سسٹم، یِم زَن اَسہِ آز تہِ ضروٗرت لگان چھِ۔ سَن ہجری ہُنٛد کیلنڈر دیُت عمر فاروق رضی اللہ تعالیٰ عنہُن۔ جیلُک تصور دیُت حضرت عمر فاروق رضی اللہ تعالیٰ عنہُن۔ مُؤذِنَن ہُنٛد تنخواہ کوٚرُکھ مُقرر۔ مسجدن منٛز کوٚرُکھ لایٹہِ ہُنٛد انتظام۔ پُلیٖسُک محکمہٕ بنوو۔ اکھ مُکمل فوج بنوو۔ آبہٕ پٲشی ہُنٛد نظام کوٚرُکھ قٲیِم۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہُن دیُت گۄڈٕنیتھ مۄنٛڈَن بچن موٚزوٗرن فنڈ۔ بے انصاف ججن کوٚرُکھ سزا مُقرر۔ عمر فاروق رضی اللہ تعالیٰ عنہ ٲسۍ فرماوان، یُس حُکمران عدل چھُ کران، سُہ چھُ راتس بے خوف شۄنٛگان۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ ٲسۍ فرماوان کہِ قومُک سردار چھُ قومُک خٲدِم آسان۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ ٲسۍ فرماوان، ظٲلمس معاف کرُن گوٚو مظلوٗمس ظُلم کرُن۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہس اوس امیر المومنین لقب دِنہٕ آمُت۔ اسلامٕچ ساروی کھۄتہٕ بٔڑ خصوٗصیت چھِ عدل۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہن چھُ اَتھ پٮ۪ٹھ پوٗرٕ عمل کٔرمٕژ۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ کہِ عدلہٕ سۭتۍ چھِ دُنیاہَس منٛز عدلِ فاروقی۔ عمر فاروق رضی اللہ تعالیٰ عنہن یَتھ مُلکَس جنٛڈٕ سوٗز، تَتہِ چھِ آز تہِ اللہ اکبر نعرٕ بُلند گژھان۔ باقٕے۔ دِمہٕ بہٕ دعوت پننِس لۄکٹِس بٲیِس اذان معراج، یُس ییٚتہِ سپیچ۔ ونصلي على رسوله الكريم وعلى آله وأصحابه أجمعين، أما بعد. السلام عليكم ورحمة الله وبركاته. یُس میون موضوع چھُ، سُہ چھُ وقتٕچ اہمیت۔ وقت کی قدر کر اے انسان، وقت کی قدر کر اے انسان، یہی ہے سب سے بڑا سامان۔ وقت چھِ اللہ تعالیٰ سٕنٛز اکھ بٔڑ نعمت۔ یِم لوٗکھ وقتٕچ قدر چھِ کران، تِمے چھِ کامیاب گژھان۔ وقت چھُنہٕ کٲنٛسہِ خٲطرٕ رُکان، نہ چھُ یہِ واپس یِوان۔ اَوَے چھِ وننہٕ یِوان، وقت چھُنہٕ کٲنٛسہِ ہُنٛد انتظار کران۔ لہذا اَسہِ پزِ نہٕ وقت فضوٗل کامٮ۪ن منٛز ضایع کرُن، بلکہِ اَسہِ پزِ نیک کامٮ۪ن، علم حٲصِل کرنس، باقین ہٕنٛز اچھٲیی خٲطرٕ استعمال کرُن۔ یِم انسان وقتٕچ قدر چھِ کران، تِمے چھِ دُنیاہس تہٕ ٲخرتس دۄنوَے منٛز کامیاب گژھان۔ شاعر نے کیا خوب کہا ہے، وقت کی قدر کرو اے جوانو، وقت کی قدر کرو اے جوانو، یہ دن ہے کام کے زمانو۔ اللہ تعالیٰ دِیِن اَسہِ وقتٕچ قدر کرنٕچ توفیق۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄنۍ دِمہٕ بہٕ دعوت پننٮ۪ن لۄکچٮ۪ن بیٚنٮ۪ن، یِم ییٚتہِ نشیٖد بوزناوان ٲسۍ۔ رُمیسا گروپ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ہم ایک سانحہ نعت شریف پیش کرنا چاہتے ہیں۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ اللہ، اللہ، اللہ۔ کوئی بتائے دریاؤں کو ایسی روانی کس نے دی؟ کس نے چمکتا دن بخشا ہے، رات سہانی کس نے دی؟ ننھے منے پودوں کو گلشن میں جوانی کس نے دی؟ وہ یکتا قدرت بھی یکتا، یکتا ہے میرا اللہ۔ لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ۔ سوچو ذرا فرعون کے گھر میں موسیٰ کو پالا کس نے؟ غور کرو مچھلی کے شکم میں یونس کو رکھا کس نے؟ پہلے آگ میں ڈالا اور پھر آگ کو پھول کیا کس نے؟ کس کے نام سے گن گاتے ہیں ابراہیم خلیل اللہ؟ لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ۔ جن کو آنا تھا وہ آ گئے، صرف قیامت باقی ہے۔ سورج کے شعلے کہتے ہیں حشر کی شدت باقی ہے۔ موت جسے کہتے ہیں دنیا وہ بھی حقیقت باقی ہے۔ یارو اپنے دل سے نکالو اب تو خیال غیر اللہ۔ لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ۔ سورہ رحمٰن پڑھ کے کر لو اپنے دل کو نورانی، روشن روشن قلب جگر ہو، جگمگ جگمگ پیشانی۔ دل میں خدا کا نام بسا لو، بات کرو تم قرآنی۔ چمکا لو کردار بتائے دریاؤں کو ایسی روانی کس نے دی؟ کس نے چمکتا دن بخشا ہے، رات سہانی کس نے دی؟ ننھے منے پودوں کو گلشن میں جوانی کس نے دی؟ وہ یکتا قدرت بھی یکتا، یکتا ہے میرا اللہ۔ لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ۔ ماشاء اللہ، جزاک اللہ۔ عربی زبان چھِ اَسہِ مُسلمانن ہیٚچھِنۍ ضروٗری، تِکیٛازِ قرآن تہِ چھُ اَمے زبانہِ، یعنی عربی زبانہِ منٛز چھُ قرآن لیکھنہٕ آمُت۔ وۄنۍ چھُس بہٕ دۄن بیٚنٮ۪ن دعوت دِوان، رقیب تہٕ مصباح، یِم ییٚتہِ عربی پٲٹھۍ بات چیٖت کرن۔ السلام عليكم ورحمة الله وبركاته. وعليكم السلام ورحمة الله وبركاته. كيف حالك؟ أنا بخير والحمد لله. وكيف حالك؟ أنا بخير والحمد لله. ما اسمك؟ اسمي رقيبة. وما اسمك؟ اسمي مصباح. ما اسم أبيك؟ اسمه شبير أحمد راسر. وما اسم أبيك؟ اسمه سميع لدار. من أين أنت؟ أنا من بهرو. ومن أين أنت؟ أنا من بهرو. كم عمرك؟ عمري 10 سنة. وكم عمرك؟ عمري 12 سنة. ما هدفك في حياتك؟ أريد أن أكون مدرسة. وما هدفك في حياتك؟ أريد أن أكون عالمة. مع السلامة. في أمان الله. نعت خٲطرٕ دعوت دِوان عظمت عرفان۔ السلام عليكم ورحمة الله وبركاته. ہم آپ کے سامنے نعت شریف پیش کرنا چاہتے ہیں۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن۔ دل ہے غمگین میرا، اشک بار ہیں آنکھیں۔ دل ہے غمگین میرا، اشک بار ہیں آنکھیں۔ چین ملتا ہی نہیں، بے قرار ہیں آنکھیں۔ دل ہے غمگین میرا، اشک بار ہیں آنکھیں۔ ماؤں بہنوں کی بھی ہے چیخ و سنی کانوں نے۔ ماؤں بہنوں کی بھی ہے چیخ سنی کانوں نے۔ ظلم اٹھایا یوں فلسطین میں شیطانوں نے۔ ظلم اٹھایا یوں فلسطین میں شیطانوں نے۔ چین ملتا ہی نہیں، بے قرار ہیں آنکھیں۔ دل ہے غمگین میرا، اشک بار ہیں آنکھیں۔ ماؤں بہنوں کی بھی ہے چیخ سنی کانوں نے۔ ماؤں بہنوں کی بھی ہے چیخ سنی کانوں نے۔ ظلم اٹھایا یوں فلسطین میں شیطانوں نے۔ ظلم اٹھایا یوں فلسطین میں شیطانوں نے۔ چین ملتا ہی نہیں، بے قرار ہیں آنکھیں۔ دل ہے غمگین میرا، اشک بار ہیں۔ باقی والسلام۔ ماشاء اللہ، جزاک اللہ۔ محبت ہو، خلوص ہو، عبادت ہو، یقین ہو۔ محبت ہو، خلوص ہو، عبادت ہو، یقین ہو، بس ایک دل کا معاملہ ہے، سارا دین ہو۔ وۄنۍ چھُس بہٕ دعوت دِوان سسٹر غزالہ منظور، یہِ وَنہِ اَسہِ اخلاصس متعلق۔ السلام عليكم ورحمة الله وبركاته. وعليكم السلام ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له، وأشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. أما بعد، اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغارا. رب زدني علما. رب زدني عملا. رب زدني خلوصا. رب يسر ولا تعسر وتمم بالخير. آمين يا رب العالمين. تمام تعریٖف، بُزرگی و برتری تس وحدہ لا شریٖکَس کُن، ییٚمۍ زَن اَسہِ بیٚیہِ اَکہِ پھِرِ یَتھ بابرکت مجلِس منٛز بیٚہنُک توفیٖق عطا کوٚر، اور بیٚیہِ ٲسِن بیش بہا درود و سلام، درود و عظمت سٲنِس ٹٲٹھِس نبی کریم صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو زَن سٮ۪ٹھاہ تکلیٖف تُلۍ تہٕ اَسہِ تام واتنووُکھ یہِ دیٖنِ اسلام، اور یُس زَن یہِ آز چھِ أسۍ تۄہہِ تام واتناوان۔ اور مےٚ چھِ اُمید کہِ تُہۍ نیٖرِو ییٚتہِ کینٛہہ ہیٚچھِتھ تہٕ کینٛہہ بوٗزِتھ تہٕ کینٛہہ ہیٚچھِتھ۔ اور آز چھَس بہٕ تۄہہِ برونٛٹھ کَنہِ اخلاصَس مُتعلِق کینٛہہ بیان، یُس زَن بہٕ تۄہہِ برونٛٹھ کَنہِ بیان کَرٕ، سُہ چھُ اخلاصَس مُتعلِق۔ اور تُہۍ چھِو زانان زِ مُسلمان سٕنٛدِ خٲطرٕ اخلاص آسُن کوٗتاہ ضروٗری چھُ۔ مُسلمان چھِ تیٚلے مُسلمان یِوان وَننہٕ، ییٚلہِ تٔمِس اخلاص آسہِ۔ اور یہِ اخلاص یُس زَن چھُ آسان، یہِ چھُ آسان دِلَس منٛز، یہِ چھُنہٕ کٲنٛسہِ ہاونہٕ یِوان کِہیٖنۍ نہٕ۔ اور اخلاص یُس زَن اِسلامَس منٛز یُس زَن اخلاص چھُ ماننہٕ یِوان، سُہ چھُ اَکھ نہایت تہٕ اہم اَکھ بُنیادی صفت اِسلامَس منٛز ماننہٕ یِوان۔ اور اخلاصُک مطلبٕے چھُ یہِ کہِ اِنسان کَرِ پنٛنہِ تمام اعمال، عبادات، نیکیاں، ہر کانٛہہ عمل یا خدمتِ خلق صرف تہٕ صرف رۄب سٕنٛدِ خٲطرٕ۔ تَتھ منٛز گژھِ نہٕ کٕہٕنۍ تہِ ریاکٲری آسٕنۍ، تَتھ منٛز گژھِ نہٕ کٕہٕنۍ تہِ دِکھاوا آسُن، سُہ گژھِ صرف آسُن خٲلص اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ یِتھ کٲٹھۍ زَن اللہ تعالیٰ چھُ فرماوان، سورۃ البینہ، آیت نمبر 5، "وما أمروا إلا ليعبدوا الله مخلصين له الدين"، یعنی تۄہہِ چھُ حُکُم یِوان دِنہٕ کہِ یِم تہِ تُہۍ عبادت چھِو کران، سُہ کٔرِو تُہۍ صرف رۄب سٕنٛدِ خٲطرٕ۔ تَتھ منٛز گژھِ نہٕ کٕہٕنۍ تہِ، مطلب، دِکھاوا آسُن، ریاکٲری آسٕنۍ، اور رۄب سٕنٛدِس دیٖنَس بَنٲیِو، سُہ بَنٲیِو خٲلص۔ اَمہِ تَل چھِ اَسہِ یی تَران سَمٕجھ، یی معلوٗم گژھان، یی چھِ أسۍ اَمہِ نِش زانان زِ یُس زَن یہِ اخلاص چھُ، یہِ چھُ ہر اَکہِ عملہِ ہُنٛد روح، یہِ چھُ بُنیاد ہر أکہِ عملہِ ہُنٛد۔ یہِ چھُ اِنسانَس، یُس زَن مُسلمان چھُ آسان، یہِ چھُ أمِس دِلَس منٛز آسان، یہِ چھُ اَمہِ، مطلب، ہر کُنہِ عملہِ ہُنٛد روح۔ اور اگر نٮ۪ماز، زکوٰۃ، روزٕ یا کانٛہہ تہِ نیک عمل أسۍ کَرو، تَتھ منٛز آسہِ نہٕ پَتہٕ اخلاص کِہیٖنۍ نہٕ، تَتھ منٛز آسہِ نہٕ یہِ نیت کِہیٖنۍ نہٕ، بہٕ چھُس رۄبہٕ سٕنٛدِ خٲطرٕ کَران، تَتھ منٛز آسہِ، مطلب، ریاکٲری، تَتھ منٛز آسہِ دِکھاوا۔ سُہ چھُنہٕ رۄبَس برونٛٹھ کَنہِ چھُنہٕ سُہ کٕہٕنۍ تہِ وزن تھاوان اور تَتھ چھُنہٕ کٕہٕنۍ تہِ اجر مِلان، سُہ چھُ ضایع گژھان۔ یہِ چھُ، یُس زَن أسۍ عمل چھِ کَران، سُہ چھُ صرف یِوان پَتہٕ ماننہٕ ظٲہِری مشقت، یعنی کانٛہہ دُنیاوی ضروٗری کٲم چھِ، یِتھ کٲٹھۍ أسۍ کَران چھِ، سُہ چھُ سُے یِوان ماننہٕ، تَتھ چھُنہٕ کٕہٕنۍ تہِ اجر مِلان۔ یِتھ کٲٹھۍ زَن نبی کریم صلی اللہ علیہ وسلم چھِ فرماوان، "إنما الأعمال بالنيات وإنما لكل امرئ ما نوى"، صحیح بخاری و مسلم۔ یعنی تمام اعمالن ہُنٛد دارومدار یُس زَن چھُ، سُہ چھُ نیتن پٮ۪ٹھ۔ ییٚمِس یُس نیت آسہِ، تٔمِس چھُ تی مِلان۔ اَتھ حدیثس منٛز چھُ یہِ تہِ آمُت فرماونہٕ زِ نبی کریم صلی اللہ علیہ وسلم فرماوان، فار ایٚگزامپٕل، ییٚمِس شخصس ہجرت، مطلب، ییٚمِس شخصس ہجرت آسہِ کَرٕنۍ، پَتہٕ آسہِ تٔمِس تَتھ منٛز یِژھ نیت زِ بہٕ چھُس یہِ ہجرت کران رۄب سٕنٛدِ خٲطرٕ، بیٚیہِ تُہٕنٛدِس نبی کریم صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ، تٔمِس چھُ تیُتھُے اجر مِلان، تٔمِس چھُ تی مِلان، اور سۄ ہجرت چھِ آسان تہِ واقعی نبی کریم صلی اللہ علیہ وسلم تہٕ بیٚیہِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ اور اَتھ برعکس وۄنۍ اگر کانٛہہ شخص تھاوِ یہِ نیت زِ بہٕ چھُس کٲنٛسہِ، مطلب، دِکھاوا خٲطرٕ، مےٚ گژھن لُکھ وَنٕنۍ بہٕ چھُس ہجرت کران، مےٚ گژھن لُکھ وَنٕنۍ بہٕ چھُس نیک، یا مےٚ گژھن لُکھ سَمجھٕنۍ کہِ یہِ چھِ اَکھ نیک ایٖمان یا ایٖماندار اِنسان۔ تٔمۍ سٕنٛز یۄس زَن یہِ ہجرت چھِ، سۄ چھِ آسان واقعی تٔتھۍ خٲطرٕ، تٔمِس چھِ تَمیُکُے اجر مِلان، تٔمِس چھِ وَنان تہِ واقعی لوٗکھ، مطلب، ژٕ چھُکھ ایٖماندار یا وغیرہ۔ یعنی اخلاص یُس زَن چھُ، سُہ چھُ اَکھ، اَتھ منٛز اَمِچ یۄس برکت چھِ، اخلاصٕچ برکت چھِ، یہِ چھِ یِہوٚے کہِ اگر لۄکٹہِ کھۄتہٕ لۄکٕٹ کیٛازِ عمل آسہِ نہٕ، پَتہٕ آسہِ تَتھ منٛز اخلاص، سۄ چھِ اللہ تعالیٰ ہَس برونٛٹھ کَنہِ ییٖژاہ قۭمتی یِوان ماننہٕ۔ اَتھ برعکس وۄنۍ اگر ساروی کھۄتہٕ بٔڑ عمل آسہِ، مطلب، کۭژاہ بٔڑ عمل آسہِ، پَتہٕ آسہِ تَتھ منٛز اخلاص کِہیٖنۍ نہٕ، سۄ چھِ گژھان سٲرٕے ضایع۔ اَسہِ نِش چھِ ساروی کھۄتہٕ بٔڑ عمل یِوان ماننہٕ حج، یُس أسۍ حج چھِ کَران۔ اور فار ایٚگزامپٕل، وۄنۍ یُس، مطلب، کانٛہہ چھِ، مطلب، محنت چھِ کَران، مشقت چھِ کَران حج کَرنہٕ خٲطرٕ، ساروی کھۄتہٕ گۄڈٕنٮ۪تھ چھُ سُہ تَمہِ خٲطرٕ پونٛسہٕ سوٚمبراوان۔ سُہ چھُ تَمہِ خٲطرٕ پونٛسہٕ کَران جمع حج کَرنہٕ خٲطرٕ۔ سُہ چھُ دَپان، مطلب، اللہ تعالیٰ، أمِس چھَنہٕ یہِ نیت آسان کِہیٖنۍ کہِ بہٕ چھُس رۄب سٕنٛدِ خٲطرٕ کَران۔ أمِس چھِ یہِ نیت آسان کہِ مےٚ وَنَن رِشتہٕ دار، یہِ چھُ ایٖماندار، مےٚ وَنَن رِشتہٕ دار، مےٚ وَنَن ہمساے، أمِس چھِ أمیٖر، یہِ چھِ حج کَران، وَٹ ایٚوَر یہِ تٔمِس پَتہٕ دٮ۪ماغَس منٛز آسہِ۔ اور بیٚیہِ پَتہٕ ییٚلہِ سُہ، مطلب، پونٛسہٕ وونٛسہٕ چھُ سۄمبراوان، تَمہِ پَتہٕ ییٚلہِ سُہ حجَس خٲطرٕ چھُ نیران، سُہ چھُنہٕ حج ییٚتھی گژھان کینٛہہ، تَمہِ خٲطرٕ چھُ پٮ۪وان سفر کَرُن اور یوٗتاہ دوٗر سفر کَرُن۔ نٮ۪ماز چھِ أسۍ پَران 10 مِنٹَن، 15 مِنٹَن منٛز چھِ أسۍ نٮ۪ماز مۄکلان، مگر حج چھُنہٕ 10 مِنٹَن، 15 مِنٹَن مۄکلان، تَتھ تہِ چھِ پٮ۪وان 10 دۄہ، 15 دۄہ دِنۍ۔ اور سُہ ییٖژاہ محنت چھِ کَران حجہِ خٲطرٕ، ییٖژاہ، مطلب، محنت کَران، تور گژھان، پَتہٕ تَتہِ، مطلب، تَتہِ تہِ واریاہ محنت لَگان، مگر پَتہٕ آسٮ۪س نہٕ لاسٹَس اِخلاص آسٮ۪س نہٕ تَتھ منٛز کِہیٖنۍ نہٕ، فٲیدٕ چھُنہٕ تَتھ کِہیٖنۍ نہٕ، سُہ چھُ سورُے ضایع گژھان۔ اس لیے اَسہِ پَزِ ہمیشہِ نیت تھاوٕنۍ درست۔ نیت یوٗتاہ درست آسہِ، تیوٗتاہ چھُ اللہ تعالیٰ ہَس نِش اجر۔ یِتھَے کٲٹھۍ ٲسۍ سٲنۍ نبی کریم صلی اللہ علیہ وسلم یا صحابہ کرام یا صالحین ٲسۍ ہمیشہِ پَنٕنۍ نیت درست تھاونٕچ کوٗشِش کران۔ تِم ٲسۍ نہٕ یہِ یَژھان کِہیٖنۍ نہٕ اَسہِ گژھِ رۄب ناراض گژھُن، تِم ٲسۍ نہٕ یہِ یَژھان کِہیٖنۍ نہٕ اَسہِ گژھِ رۄب غضب کَرُن۔ تِم ٲسۍ ہمیشہِ یَژھان رۄبَس رٲضۍ تھاوُن، تِم ٲسۍ ہمیشہِ یَژھان رۄبَس، مطلب، خۄش تھاوُن، ییٚمہِ سۭتۍ، مطلب، صحابہ تہِ خۄش ٲسۍ آسان، پَتہٕ ٲسۍ اللہ تعالیٰ تہِ اوس خۄش آسان۔ اور یُس زَن اِسلامُک یُس زَن اَصٕل مقصد یہِ چھُ کہِ بنٛدٕ گژھِ پَنُن تعلُق رۄبَس سۭتۍ تِتھ کٲٹھۍ تھاوُن، یہِ سُہ گژھِ ہر کُنہِ عملہِ منٛز، ییٚلہِ سُہ عمل کَرِ، نیک عمل کَرِ، تَتھ منٛز گژھِ تٔمِس ہمیشہِ یہِ سونٛچ آسُن کہِ یُس تہِ بہٕ یہِ کٲم چھُس کَران، یہِ چھِ صرف اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ یہِ گژھِ نہٕ تٔمِس آسُن کِہیٖنۍ کہِ بہٕ چھُس، مطلب، ریا کٔرۍ یا تَتھ منٛز دِکھاوا گژھِ نہٕ آسُن کِہیٖنۍ نہٕ، صرف گژھِ نیت آسٕنۍ کہِ بہٕ چھُس اللہ تعالیٰ سٕنٛدِ خٲطرٕ کَران۔ کیٛازِکہِ اَسہِ چھِ سارنٕے، اَسہِ کیٛاہ مقصد چھِ، سُہ چھُ جنت۔ اِنشاء اللہ گژھو أسۍ جنتَس منٛز۔ یُس زَن وۄنۍ یہِ اِخلاص چھُ، یِہوٚے چھُ سُہ اِخلاص یُس زَن اَسہِ دُنیاہَس منٛز تہِ چھِ کامیاب کَران اور آخرتَس منٛز تہِ چھِ کامیاب کَران، اِنشاء اللہ۔ اور اَمہِ پَتہٕ کَرٕ بہٕ اِخلاصٕکۍ کینٛہہ عملی پہلو بیان، ییٚمہِ منٛز زَن، مطلب، یِتھ کٔنۍ زَن أسۍ عملہٕ چھِ کَران، تَتھ منٛز کِتھ کٲٹھۍ گژھِ اِخلاص آسُن۔ گۄڈٕنیُک چھُ، سُہ گوٚو نٮ۪مازِ منٛز اِخلاص آسُن۔ نٮ۪مازِ منٛز کِتھ کٲٹھۍ تھاوو أسۍ اِخلاص؟ سُہ چھُ یِتھ کٲٹھۍ تھاوُن کہِ ییٚلہِ أسۍ نٮ۪ماز لاگو، رۄبَس برٛونٛہہ کَنہِ گژھو کھڑا، نٮ۪ماز چھِ پَرٕنۍ تِتھ کٲٹھۍ کہِ اَسہِ چھِ یہِ تھاوٕنۍ نیت، چھِ یہِ کَرٕنۍ کہِ بہٕ چھُس رۄب سٕنٛدِ خٲطرٕ نٮ۪ماز پَران، بہٕ چھُس نٮ۪ماز پَران رۄبَس خۄش کَرنہٕ خٲطرٕ، بہٕ چھُس نٮ۪ماز پَران ثواب مِلنہٕ خٲطرٕ، بہٕ چھُس نٮ۪ماز پَران اجر مِلنہٕ خٲطرٕ اور اَمہِ خٲطرٕ کہِ مےٚ گژھِ رۄب خۄش گژھُن اور مےٚ مِلہِ پَگاہ جنت۔ وۄنۍ اگر یہِ نٮ۪ماز پَرو أسۍ، مطلب، تعریٖف خٲطرٕ، لوٗکھ گژھن اَسہِ تعریٖف کَرٕنۍ، لوٗکھ گژھن وَنٕنۍ، یہِ چھِ نٮ۪مازِ گُزار، اَمہِ خٲطرٕ اگر أسۍ یہِ نٮ۪ماز پَرو، تیٚلہِ چھَنہٕ کُنے لَگان۔ تیٚلہِ چھُنہٕ اَتھ کِہیٖنۍ تہِ فٲیدٕ، اَتھ چھُنہٕ کٕہٕنۍ تہِ اجر رۄبَس برٛونٛٹھ کَنہِ۔ دوٚیِم، عملہِ خیرِ منٛز اِخلاص آسُن۔ عملہِ خیرِ منٛز کِتھ کٲٹھۍ آسہِ اِخلاص؟ اَتھ منٛز چھِ یِتھ کٲٹھۍ اِخلاص آسان زِ ییٚلہِ أسۍ کانٛہہ کٲم چھِ کَران، صدقہٕ چھِ کَران، خیرات چھِ کَران، زکوٰۃ چھِ کَران یا کٲنٛسہِ ہٕنٛز مدد چھِ کَران، اَتھ منٛز گژھِ یِتھ کٲٹھۍ اِخلاص آسُن زِ صرف اَتھ منٛز تہِ چھِ یہِ نیت تھاوٕنۍ کہِ بہٕ چھُس رۄب سٕنٛدِ خٲطرٕ یہِ زکوٰۃ دِوان۔ یہِ گژھِ نہٕ آسُن کہِ وۄنۍ چھِ مےٚ ہُہ وٕچھان تہٕ وۄنۍ کَرٕ بہٕ، مطلب، مےٚ چھِ وٕچھان تہٕ وۄنۍ ترٛاوٕ بہٕ أمِس کینٛہہ، یہِ وَنہِ یہِ چھِ خرچاوَن وول۔ اَتھ یہِ، مطلب، یِژھ نیت گژھِ نہٕ آسٕنۍ کِہیٖنۍ نہٕ۔ ترٛیٚیِم چھِ علم حٲصِل کرنَس منٛز اِخلاص آسُن۔ أسۍ سٲری چھِ طالبہِ علم ییٚتھٮ۪ن، اَسہِ گژھِ یہِ اِخلاص آسُن زِ یُس أسۍ علم چھِ حٲصِل کران، اَتھ منٛز گژھِ نہٕ اَسہِ یِژھ نیت زٕہٕنۍ تہِ آسٕنۍ کہِ اَسہِ چھِ شہرت حٲصِل کَرٕنۍ، اَسہِ چھُ روزگار حٲصِل کَرُن۔ اَتھ منٛز گژھِ یہِ تہِ نیت آسٕنۍ زِ اَسہِ چھِ یہِ معاشرٕ یُس زَن چھِ، سون اوٚنٛد پوٚک چھِ، اَتھ چھِ بَلٲیی، مطلب، اَتھ چھِ مدد کَرٕنۍ۔ اور بیٚیہِ گژھِ اَتھ منٛز رۄب سٕنٛدِ رضامندی، مطلب، رۄب سٕنٛدِ رضامندی خٲطرٕ گژھِ یہِ علم حٲصِل کَرُن۔ اور اَمہِ پَتہٕ کَرٕ بہٕ اِخلاصٕکۍ کینٛہہ فٲیدٕ بیان۔ اِخلاصٕکۍ یِم تہِ فٲیدٕ، مطلب، اَتھ چھِ واریاہ بے شُمار فٲیدٕ چھِ اَتھ۔ ییٖتیٛاہ تہِ اَتھ فٲیدٕ کَڑو، تیٖتیٛاہ چھِ اَتھ کَم۔ اور اَمہِ خٲطرٕ یُس زَن ساروی کھۄتہٕ بوٚڑ تہٕ ساروی کھۄتہٕ اَصٕل فٲیدٕ یُس زَن چھُ، سُہ چھُ رۄبَس رٲضۍ کَرُن، سُہ چھُ رۄب سٕنٛدِ رضامندی خٲطرٕ اِخلاص تھاوُن۔ یعنی کِتھ کٲٹھۍ تھاوو؟ ییٚلہِ زَن أسۍ کانٛہہ عمل چھِ کَران، سُہ چھِ أسۍ صرف رۄب سٕنٛدِ خُشنوٗدی خٲطرٕ کَران، سُہ چھِ أسۍ رۄب رٲضۍ تھاونہٕ خٲطرٕ کَران۔ یعنی اللہ تعالیٰ تہِ چھُ تَمہِ سۭتۍ خۄش گژھان، اَسہِ تہِ چھِ اجر مِلان، یُس اَسہِ سون مقصد چھُ، سُہ تہِ چھُ اَسہِ، مطلب، مِلان۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ فٲیدٕ تہٕ یہِ چھُ رۄبَس برٛونٛٹھ کَنہِ واریاہ زیادٕ قۭمتی یِوان ماننہٕ۔ دوٚیِم فٲیدٕ چھُ اَمیُک اعمال قبوٗل۔ ییٚمہِ سۭتۍ، مطلب، یِتھ کٲٹھۍ زَن مےٚ ووٚن، اِخلاص وَرٲے اگر کانٛہہ یہِ چھِ عملہٕ آسہِ کَران، تَتھ چھُنہٕ کٕہٕنۍ تہِ فٲیدٕ مِلان۔ یِتھَے کٲٹھۍ یُس زَن اِخلاص چھُ، یِہوٚے چھُ بَنان باعث سانٮ۪ن عملَن قبوٗل گژھنہٕ خٲطرٕ۔ اَمے سۭتۍ چھِ سانہِ عملہٕ قبوٗل گژھان۔ وۄنۍ اگر نہٕ کٲنٛسہِ اِخلاص آسہِ آسان کِہیٖنۍ نہٕ، تٔمۍ سُنٛد یِم عملہٕ چھِ، تِم چھِ سارے ضایع، تِمَن چھُنہٕ کٕہٕنۍ تہِ اجر۔ یِتھَے کٲٹھۍ قرآن حدیٖثَس منٛز چھُ واضح یِوان کرنہٕ زِ اِخلاصَس سۭتۍ یِم کامہِ چھِ یِوان کرنہٕ، اِخلاص آسِتھ چھِ یِم کامہِ یِوان کرنہٕ، تِمَے چھِ قبوٗل گژھان۔ تَمہِ وَرٲے چھُنہٕ کٕہٕنۍ تہِ عمل قبوٗل گژھان۔ کیٛاہ فٲیدٕ، أسۍ چھِ کانٛہہ کٲم کران، أسۍ چھِ کران کٲم، أسۍ چھِ عملہٕ، رٕژٕ رٕژٕ عملہٕ کران، أسۍ چھِ نٮ۪ماز پَران، زکوٰۃ دِوان، خیرات کران، یہِ حج کران، وغیرہ وغیرہ، نیک عملہٕ کران، مگر تَتھ منٛز چھُنہٕ اَسہِ اِخلاص آسان کِہیٖنۍ نہٕ، اَسہِ کیٛاہ فٲیدٕ؟ کِہیٖنۍ چھُنہٕ مِلان تَمیُک فٲیدٕ کہِ أسۍ کَرو تِم کامہِ، اِخلاص چھِنہٕ آسان، نیت چھَنہٕ آسان تِژھ کِہیٖنۍ نہٕ۔ ترٛیٚیِم چھِ، یُس زَن ترٛیٚیِم فٲیدٕ چھِ، لاسٹُک فٲیدٕ چھُ اَمیُک، سُہ گوٚو آخرتَس منٛز چھِ کامیابی مِلان۔ یُس زَن اَسہِ ساروی کھۄتہٕ مُدعا تہٕ مقصد یُس زَن آسان چھُ، سُہ چھُ یِہوٚے۔ اور اخلاصہٕ سۭتۍ یِم زَن محنت تہٕ مشقت چھِ یِوان کرنہٕ، اَتھ منٛز چھِ واریاہ برکت۔ اور اخلاصٕچ چھِ بُنیاد یِہوٚے کہِ اگر أسۍ اعمال کرو، یِم زَن أسۍ اعمال چھِ کران، رٕژ رٕژ عملہٕ چھِ کران، اخلاص سان، اخلاص ورٲے نہٕ کِہیٖنۍ نہٕ۔ اخلاص سان یِم زَن أسۍ عملہٕ چھِ کران، تِمَے چھِ اللہ تعالیٰ ہَس نِش قبوٗل گژھان۔ اور ییٚلہِ تِم قبوٗل چھِ گژھان، تِمَے ییٚلہِ پگاہ قیامتٕکۍ دۄہ یِن، شفاعتُک باعث بَنَن تِم۔ اور تِم زَن یِم سانہِ عملہٕ چھِ، رٕژ رٕژ عملہٕ چھِ، اخلاص سان یِم عملہٕ چھِ، تِم ییٚلہِ اللہ تعالیٰ ہَس نِش اَسہِ صُبحن ییٚلہِ شفاعت کرَن تِم رۄبَس برونٛٹھ کَنہِ، اور اَسہِ یُس مقصد اوس اَصلی جنت حٲصِل کَرُن، سُہ چھُ اَسہِ حٲصِل گژھان، اِنشاء اللہ۔ اور یُس اَسہِ مطلب شفاعتُک، ییٚلہِ تِم پَتہٕ شفاعتُک باعث بَنَن، تِم چھِ اَسہِ تِمَے اعمال یِم زَن اخلاص سۭتۍ چھِ أسۍ کَران، تِمَے چھِ اَسہِ بَنان باعث، واقعی چھِ تِم اَسہِ باعث بَنان، ییٚلہِ أسۍ اخلاص سۭتۍ کَرو۔ وۄنۍ اگر نہٕ أسۍ اخلاص سۭتۍ کَرو کِہیٖنۍ نہٕ، تیٚلہِ چھُنہٕ کٕہٕنۍ تہِ فٲیدٕ۔ ٲخرَس پٮ۪ٹھ کَرو رۄبَس یِہوٚے دُعا کہِ بوزنہٕ کھۄتہٕ دِیِن زیادٕ زیادٕ عمل کَرنُک توفیٖق۔ وآخر دعوانا الحمد للہ رب العالمین۔ بچوں کو دے علم و ادب کا خزانہ، بچوں کو دے علم و ادب کا خزانہ، یہی ہے روشنی، یہی ہے زمانہ۔ علم بچے کو اگر دینا ہو سچا کامل، علم بچے کو اگر دینا ہو سچا کامل، تو ادب، دین، ہنر، حق یہ سکھانا لازم۔ اَمہِ پَتہٕ دِمو أسۍ دعوت، اَکھ سِکِٹ تُلو أسۍ، یُس زَن سعدیہ گرُپ، سِسٹَر سعدیہ گرُپ، یِمَن بہٕ دعوت چھَس دِوان، یِم زَن تربیتَس مُتعلِق اَسہِ کینٛہہ ہیٚچھناوَن سِکِٹ کہِ ذٔریعہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ عابد تہٕ طالب چھِ آسان اِسلامِک سکوٗلَس منٛز پَران۔ مگر یِمَن چھِ آسان واریاہ فرق، یُس عابد تہٕ طالب چھِ آسان، یِمَن چھِ آسان واریاہ فرق۔ اگر أسۍ عابد وٕچھون، یہِ چھُ آسان واریاہ شرارتی اور أمِس چھُنہٕ کانٛہہ وَنَن وول تہِ آسان کِہیٖنۍ نہٕ، چاہے سُہ مول موج ٲسۍتَن، چاہے ٹیٖچَر ٲسۍتَن، چاہے بیٚیہِ کانٛہہ ٲسۍتَن، أمِس چھُنہٕ وَنَن وول آسان کٕہٕنۍ نہٕ۔ اور بیٚیہِ طرفہٕ اگر أسۍ وٕچھون طالب، یہِ چھُ آسان، أمِس چھِ آسان شرافت، حُسنِ اخلاق چھِ أمِس آسان، بیٚیہِ أمۍ سُنٛد یُس اِسلٲمی کِردار چھُ آسان، سُہ چھُ آسان ہر کُنہِ جایہِ، چاہے سُہ خاندان، محلہٕ یا سکوٗل ٲسۍتَن، ہر کُنہِ جایہِ چھُ تٔمِس آسان یہِ اِسلٲمی کِردار۔ اگر أسۍ یِمَن دۄنوٕنی ہٕنٛدٮ۪ن کِردارَن کُن وٕچھو، یِمَن منٛز چھِ واریاہ فرق۔ اور اگر أسۍ دھیان دِمو، اَسہِ یی سونٛچنَس منٛز، أسۍ مجبوٗر گژھو أسۍ سونٛچنَس خٲطرٕ کہِ مٲلِس ماجہِ ہُنٛد کِردار کیٛاہ چھُ اَتھ منٛز، تِمَن کیٛاہ چھُ اَتھ منٛز رول۔ اور أسۍ چھِ زانان کہِ یُس یہِ بَچہِ چھُنہ آسان، یہِ چھُ آسان فطرتِ سلیٖمَس پٮ۪ٹھ پٲدٕ گوٚمُت۔ مطلب کہِ یُس یہِ بَچہِ چھُ آسان، أمِس چھُنہٕ، یُتھُے زٮ۪وان چھُ، أمِس چھَنہٕ پَے آسان کہِ اَصٕل کیٛاہ چھُ، بُرٕ کیٛاہ چھُ۔ أمِس چھُ یُتُے یوت آسان پَتہٕ اَصٕل۔ یُتھُے أمِس ماحول چھُ بُرٕ پٮ۪وان، یہِ چھُ تیٚلے ماحول، أمۍ سُنٛد یُس ماحول بُرٕ چھُ پٮ۪وان، تَمی وجہ سۭتۍ چھُ یہِ بُرٕ بَنان۔ اگر أمِس اَصٕل ماحول پیٚیہِ، یہِ چھُ اَصٕل بَنان۔ اگر أمِس بُرٕ ماحول پیٚیہِ، أمِس چھُ بُرٕ ماحول بَنان۔ اور یُس یہِ مول موج چھِ، یہِ تہِ چھِ واریاہ کوتاہی کَران أمِس بَچہِ سٕنٛز تربیت منٛز۔ وۄنۍ وٕچھو أسۍ، یُس یہِ عابد تہٕ طالب چھُنہ، یِہِنٛز زِندگی کیٛاہ چھِ۔ عابد سُنٛد مول یُس چھُنہ آسان، سُہ چھُ آسان ڈاکٹر، اور سُہ چھُ آسان وۄنۍ ڈیوٹی پٮ۪ٹھ آمُت گَرٕ۔ اور سُہ چھُنہٕ بَچَن سۭتۍ نہ اَسُن، نہ گِنٛدُن، نہ کینٛہہ، نہ تِمَن سۭتۍ کَتھ، نہ باتھ، نہ کینٛہہ، نہ تِمَن کُن دھیان دیُن، نہ گَرٕ والٮ۪ن کُن دھیان دیُن، بلکہِ سُہ کَتھ سۭتۍ چھُ؟ فونَس سۭتۍ۔ بَچَن کُن نہٕ دھیانا وانا کِہیٖنۍ نہٕ۔ اور عابد سٕنٛز یۄس موج چھِ آسان، والدہ، سۄ چھِ آسان واریاہ زیادٕ فیشنیبٕل۔ بیٚیہِ ڈرٛاما واما تِمنٕے ہِنٛز کَتھا بَس فونَن پٮ۪ٹھ۔ وۄنۍ وٕچھو یِہُنٛد، أمِس یُس یہِ عابد، أمۍ سٕنٛز یُس مول موج چھِ آسان، یِہُنٛد کِردار کیٛاہ چھُ اور عابد سُنٛد کِردار کیٛاہ چھُ۔ چلو یِمَن بُلاوو، یِم بُلاوو۔ آپ کو پتہ ہے کل سعدیہ اور میں ویسٹ ریسٹورنٹ گئے تھے؟ ہاں، یہ بہت ہی اچھا لگا۔ اوکے، ہم پارٹی میں ملیں گے۔ Okay, bye. السلام علیکم بابا۔ وعلیکم السلام عابد، کیسے ہو آپ؟ How was the day at school? میں ٹھیک ہوں، مجھے صاحب مارا، مجھے واپس مارا۔ کوئی بات نہیں بیٹا، میں پرنسپل سے کمپلین کروں گی۔ عابد، آپ کیا کر رہے ہو؟ زاہد کے ساتھ اپنی یونیفارم چینج کرو اور فریش ہو جاؤ۔ اپنا موبائل سائیڈ میں رکھو۔ اوکے بابا، جیسے مان لیا۔ بابا، جب ہم کلینک پر گئے تھے تو عابد بھائی نے میرا مذاق اڑایا۔ عابد، میں کیا سن رہا ہوں؟ نہیں، نہیں بابا، یہ جھوٹ بول رہی ہے۔ نہیں بابا، یہ جھوٹ بول رہی ہے۔ نہیں بابا، یہ جھوٹ بول رہا ہے۔ بس کرو تم دونوں۔ صائمہ، یہ بچے برباد ہو گئے ہیں۔ نافرمانی کی بھی انتہا ہوتی ہے۔ یہ آپس میں لڑ رہے ہیں۔ یہ سب کچھ تمہاری وجہ سے ہے۔ تمہیں تو بس اپنی شاپنگ اور میک اپ سے ہی فرصت نہیں ملتا۔ جو وقت بچتا ہے وہ سہیلیوں سے گپ شپ میں لگا رہتی ہو۔ میں تو تنگ آ چکا ہوں۔ واہ جی واہ، آپ تو بڑے مظلوم ہیں، ہر وقت مصروف رہتے ہیں۔ آپ کی وجہ سے مجھ سے بھی سوشل میڈیا سے بتاتے ہیں۔ نہ آپ کو میرے لیے اور نہ بچوں کے لیے کوئی فرصت ہے۔ ساری پڑھائی کی نقل میں ہی ہوا، مجھے بھی کرنا چاہیے۔ بس کرو صائمہ، بس بند کرو اپنی بکواس۔ پاپا، حسن اور ابو کو گیٹ پہ بلائے ہوئے ہیں۔ اس کو بولو میں گھر میں نہیں ہوں۔ یُس عابد سٕنٛدۍ والدین یِم کینٛہہ چھِ، یِتھِس ماحولَس منٛز کِتھ پٲٹھۍ ہیٚکہِ بَچہِ اَکھ باعمل ٲسِتھ؟ حیرت چھِ، یۄس عابد سٕنٛز موج چھِ، سۄ چھَنہٕ بَچَس یہِ وَنان یعنی کہِ ژےٚ کیٛازِ کٔرٕتھ نہٕ تٔمۍ سٕنٛز شِکایت، یُس ژےٚ کلاس میٹ چھِ، ییٚمِس سۭتۍ ژےٚ لَڑٲے گٔیی، تٔمۍ سٕنٛز شِکایت کیٛازِ کٔرٕتھ نہٕ؟ بلکہِ سُہ چھُ، یُس سکوٗل چھُ نا، تٔتھی مُجرِم ٹھہراوان۔ اور یُس عابد سُنٛد مول چھُ، سُہ چھُنہٕ نہ صرف پانہٕ اَپُز وَنان، بلکہِ یُس بَچہِ چھُ نا، تٔمِس تہِ چھُ اَپُز وَنناوان۔ تٔمِس چھُ یہِ، مطلب، سُہ چھُ یَژھان کہِ بَچہِ خٲطرٕ چھُ سُہ فِکر منٛد، مگر تَتھ چھُنہٕ فٲیدٕ کِہیٖنۍ۔ کیٛازِ چھُنہٕ فٲیدٕ کِہیٖنۍ نہٕ؟ کیٛازِکہِ اَمُن چھُنہٕ کِہیٖنۍ، سُہ چھُ اَمُن نِش خٲلی۔ وۄنۍ وٕچھو أسۍ بیٛاکھ گَرٕ، تِہِنٛز حالات کیٛاہ چھِ۔ یُس طالب چھُ، تٔمۍ سُنٛد یُس والد چھُ، سُہ چھُ بِزنِس مین۔ سُہ چھُ مگر وقتَس پٮ۪ٹھ دُکانَس پٮ۪ٹھ گژھان اور وقتَس پٮ۪ٹھ چھُ یِوان تہِ۔ اور بَچَن کُن تہِ چھُ دھیان دِوان، بَچَن کُن چھُ دھیان دِوان تہٕ پانہٕ تہِ چھُ کاروبار کَران۔ اور یُس طالب سٕنٛز والدہ چھِ، یُس تٔمۍ سٕنٛز موج چھِ، سۄ چھِ باعمل مُسلِمہ خاتوٗن۔ مطلب، سۄ چھِ پانہٕ تہِ عمل کران اور بَچَن تہِ چھِ وَنان۔ وۄنۍ وٕچھو أسۍ یِہُنٛد کِردار۔ جاوید صاحب، طالب اور فاطمہ کو کافی دیر ہو گئی، وہ ابھی تک گھر نہیں آئے، مجھے پریشانی ہو رہی ہے۔ ہاں مجھے بھی، میں ابھی سکول فون کرتا ہوں۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ عامر صاحب، میرے بچے طالب اور فاطمہ ابھی تک گھر نہیں پہنچے۔ کیا آج ان کی کوئی ایکسٹرا کلاس تھی؟ او اچھا، اچھا، میں ابھی دیکھتا ہوں۔ بسم الله ولجنا، بسم الله خرجنا وعلى ربنا توكلنا. السلام علیکم امی ابو۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ کیسے ہو میرے پیارے بچوں؟ الحمدللہ۔ طالب، تم اتنی دیر سے کہاں تھے؟ تم اتنی مستی کیوں کرتے ہو؟ سوری ابو، میں اپنے فرینڈز کے گھر گیا، آپ کی پرمیشن کے بغیر۔ ایسی غلطی دوبارہ نہیں کروں گا انشاءاللہ۔ It's okay, اللہ تمہیں شیطان کی راہ سے بچائے۔ امی، مجھے پیاس لگی ہے، میرے لیے پانی لاؤ۔ یہ لو میرے بیٹے۔ رکو، رکو، آپ نبی پاک صلی اللہ علیہ وسلم کی ایک سنت بھول گئے۔ ہاں ماں، مجھے یاد ہے، میم نے مجھے کہا کہ رسول صلی اللہ علیہ وسلم تین گھونٹ میں پانی پیتے تھے اور یہ صحت کے لیے صحیح ہے۔ ماشاء اللہ، میرا بیٹا تو جینیس ہے۔ میرے بچے طالب، یہ میڈیکلی بھی پروف ہوا ہے کہ تین گھونٹ میں پانی پینا چاہیے۔ ایک گھونٹ میں پانی پینے سے ایسوفیگس بلاک ہو سکتا ہے۔ بیٹی فاطمہ، تم نے سورۃ الاخلاص یاد کیا؟ جی ابو، الحمدللہ۔ اوکے، سناؤ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ قل هو اللہ احد، اللہ الصمد، لم یلد۔ يلد ولم يولد ولم يكن له كفوا أحد۔ ماشاءاللہ۔ جاوید صاحب، آپ مجھے ایک بات بتائیے، آپ بچوں کی اتنی فکر کیوں کرتے ہو؟ آپ تو ماشاءاللہ طالب اور فاطمہ سمجھدار ہو گئے، دین پر عمل پیرا بھی ہے، آپ کاروبار پر توجہ دیں۔ ہمیں اپنے بچوں کی فکر کرنی چاہیے، کیونکہ والدین کے تعاون میں فکر ممکن ہے، اسی لیے ہمیں اپنے بچوں کی فکر کرنی چاہیے۔ جی بے شک، اگر آپ دکان پر زیادہ وقت بتائیں گے تو زیادہ نفع ہوگا۔ میں مانتا ہوں کہ میں دکان سے جلدی آتا ہوں، لیکن میری ایمانداری کی وجہ سے جو مجھے ملتا ہے وہ ایسے بھی ملتا ہے۔ ٹھیک ٹھیک، اب میں سمجھ گئی، یہ سارا معاملہ ترجیحات کا ہے۔ ہاں، ہمیں سمجھنا ہوگا کہ ہمیں مال کمانا ہوگا یا اپنے بچوں کو مال خرچ کرنے کی تربیت دینی ہوگی۔ چلو بیٹا طالب، ہم نماز پڑھ کے آتے ہیں۔ بہٕ چھُس دعوت دِوان معاویہ، یۄس تۄہہِ برونٛٹھ کَنہِ نعت پیش کٔرِو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ۔ نبی کا لب پر جو ذکر ہے بے مثال آیا، کمال آیا۔ نبی کا لب پر جو ذکر ہے بے مثال آیا، کمال آیا۔ جو ہجر طیبہ، جو ہجر طیبہ میں یاد بن کر خیال آیا، کمال آیا۔ عمر کی جرأت پہ جاں قرباں ہے، آج کافر بھی ان سے لرزاں۔ عمر کی جرأت پہ جاں قرباں ہے، آج کافر بھی ان سے لرزاں۔ عمر کے آنے، عمر کے آنے سے کفر پر جو زوال آیا، کمال آیا۔ غرور حور کا توڑ ڈالا، لگا کے ماتھے پہ تل خدا نے۔ جو کالے رنگ کا، جو کالے رنگ کا گلاب تیرا بلال آیا، کمال آیا۔ نبی تو صائم سبھی ہے اعلیٰ، ہے رتبے سب کے عظیم و بالا۔ مگر جو آخر، مگر جو آخر سے کفر پر جو وہ لال آیا، کمال آیا۔ جزاک اللہ۔ ساروی کھۄتہٕ اعلیٰ مقام وٲلۍ اِنسانو منٛز چھِ رسول۔ رسولن ہُنٛد درجہٕ چھُ عام اِنسانو کھۄتہٕ بُلند آسان، تِکیازِ تِمن چھِ یِوان اللہ تعالیٰ سٕنٛز وحی نٲزِل کرنہٕ اور تِمن چھِ اللہ تعالیٰ سُنٛد پیغام حٲصِل گژھان۔ بہٕ چھُس دعوت دِوان عدنان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ کرٕ تۄہہِ برونٛٹھ کنہِ پانٛژن پیغمبرن ہٕنٛدۍ ناو پیش۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ آدم علیہ السلام، ہود علیہ السلام، یعقوب علیہ السلام، ایوب علیہ السلام، موسیٰ علیہ السلام۔ جزاک اللہ۔ فرموو ٹٲٹھۍ نبی کریم صلی اللہ علیہ وسلم، مومنس تہٕ شرکس چھِ درمیان نماز فرق کران۔ بیٚیہِ فرموو ٹٲٹھۍ نبی کریم صلی اللہ علیہ وسلم، نماز چھِ میٲنۍ أچھن ہٕنٛز ٹھنڈک۔ بہٕ چھُس دِوان دعوت سمرا مشتاق، یُس ییٚتٮ۪ن نمازِ متعلق بیان کرِ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل الله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، قال رسول الله صلى الله عليه وسلم: الصلاة، الصلاة وما ملكت أيمانكم. اللهم أعتق رقابنا من النار، اللهم أعتق رقابنا من النار، اللهم أعتق رقابنا من النار. رب زدني علما، رب زدني عملا، رب زدني خلوصا. رب ارحمهما كما ربياني صغيرا، رب ارحمهما كما ربياني صغيرا. اللهم إني أسألك علما نافعا ورزقا طيبا وعملا متقبلا. آمين يا رب العالمين. موت کا خوف ہے لیکن گناہوں پر روک نہیں، موت کا خوف ہے لیکن گناہوں پر روک نہیں، جنت بھی جانا ہے لیکن نمازوں کا شوق نہیں۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تمام تعریف اللہ تعالیٰ ہس کُن، ییٚمۍ أسۍ پٲدٕ کٔرۍ، بیٚیہِ دیُتُن یَتھ بابرکت مجلس منٛز جمع گژھنُک توفیق، اور بیٚیہِ چھُ بے شمار درود و سلام حضرت محمد صلی اللہ علیہ وسلمن کُن، یِہِنٛدۍ أسۍ اُمتی چھِ۔ شروٗعاتس منٛز کوٚر مےٚ تۄہہِ برونٛٹھ کنہِ اکھ حدیث مبارک پیش، یتھ منٛز زن نبی کریم صلی اللہ علیہ وسلم فرماوان چھِ، نماز، نماز تہٕ غۄلامن ہُنٛد تھٲیِو خیال۔ اللہ تعالیٰ چھُ ہر عاقل بالغ مسلمان، چاہے سُہ مرد ٲسِن یا عورت، تِمن پٮ۪ٹھ نماز فرض کٔرمٕژ۔ نماز چھِ اسلامُک اکھ اہم رُکُن۔ اللہ تعالیٰ چھُ قرآن مجیدس منٛز فرماوان، بسم اللہ الرحمن الرحیم، حافظوا علی الصلوات الوسطی وقوموا للہ قانتین۔ نماز ہٕنٛز کٔرِو حفاظت، خاص کر یۄس درمیان نماز چھو۔ بیٚیہِ گٔژھِو اللہ تعالیٰ ہَس برونٛٹھ کنہِ ادبہٕ سان کھڑا۔ انسانس پزِ ہمیشہِ باوضوٗ روزُن، نماز چھنہٕ کُنہِ تہِ حالتس منٛز معاف کِہیٖنۍ نہٕ۔ نماز متعلق چھُ یِتھ کٔنۍ بیان آمُت کرنہٕ زِ اگر نہٕ کانٛہہ انسان ہیٚکہِ نا کھڑا نماز پٔرِتھ، تیٚلہِ پزِ تٔمِس بِہِتھ نماز پرٕنۍ۔ اگر نہٕ وۄنۍ سُہ بِہِتھ تہِ ہیٚکہِ نماز پٔرِتھ کِہیٖنۍ، تیٚلہِ پزِ تٔمِس لرِ نماز پرٕنۍ۔ اگر نہٕ وۄنۍ سُہ لرِ تہِ ہیٚکہِ نماز پٔرِتھ کِہیٖنۍ، تیٚلہِ پزِ تٔمِس اشارو سۭتۍ نماز پرٕنۍ۔ امہِ نِش چھُ اسہِ یہِ سمجھ تران کہِ نماز چھنہٕ کُنہِ تہِ حالتس منٛز معاف کِہیٖنۍ نہٕ۔ نماز چھِ اَسہِ بے حیٲیی تہٕ غلط کامیو نِش رُکاوان۔ نماز چھِ مُسلمانس تہٕ کٲفرس منٛز فرق کران۔ اور یِتھ کٔنۍ زن تُہۍ سٲری چھِو زانان، سٲنِس معاشرس منٛز چھِ واریاہ مسجد تعمیٖر آمژٕ کرنہٕ، مگر افسوس چھُ، اتھ منٛز چھِ کینٛہہ لوٗکھ نماز پران، اتھ منٛز چھِنہٕ میکسِمم لوٗکھ نماز پران کِہیٖنۍ نہٕ۔ بقول ڈاکٹر اقبال، مسجد تو بنا دی ایمان کی حرارت والوں نے، مسجد تو بنا دی ایمان کی حرارت والوں نے، من تو اپنا پرانا پاپی ہے، برسوں سے میں نمازی بن نہ سکا۔ اور امہِ پتہٕ وٕچھو أسۍ شرائط نماز۔ نماز قبوٗل کرناونہٕ خٲطرٕ چھُ گۄڈٕنیُک یہِ شرط کہِ أمِس گوٚژھ آسُن اسلام، یعنی یہِ گوٚژھ آسُن مُسلمان۔ اگر غیر مسلم یہِ پتہٕ پرِ نماز، کیٛاہ أہنٛز نماز کرِ پروردگار قبوٗل؟ ہرگز تہِ نہٕ کِہیٖنۍ نہٕ۔ اَسہِ ووٚن گۄڈٕنیتھٕے کہِ أمِس گوٚژھ آسُن اسلام، یعنی یہِ گوٚژھ آسُن مُسلمان۔ دلیٖل، سورۃ التوبہ، آیت نمبر 17۔ چھُنہٕ غیر مسلمن ہٕنٛدِ خٲطرٕ شایع کہِ یِم کرن مسجدن ہُنٛد تعمیٖر۔ یِم چھِ گواہ کہِ تِم چھِ کُفرس پٮ۪ٹھ اور یِہنٛز عمل چھِ حبط، یعنی یِہنٛز عمل چھِ ضایع کران پروردگار۔ اور کُفرس چھِ یہِ سزا کہِ یِم چھِ جہنمس منٛز روزان ہمیشہِ۔ امہِ پتہٕ چھُ دوٚیِم عقل مند آسُن۔ پاگل، مجنوٗن، دیوان، یِمن چھنہٕ نماز، اور اگر یِم نماز پرن تہِ یِہنٛز نماز چھنہٕ قبوٗل گژھان کینٛہہ۔ دلیٖل، فرمو رسول اللہ صلی اللہ علیہ وسلمو، ترٛٮ۪ن نِش چھُ تِہُنٛد قلم تھوٚد آمُت تُلنہٕ، نہ چھِ یِہِنٛدۍ گۄناہ یِوان لیکھنہٕ اور نہ چھِ یِہِنٛدۍ ثواب یِوان لیکھنہٕ۔ یِم چھِ اللہ تعالیٰ ہن بٔری تھٲومٕتۍ، یِمن سۭتۍ کیٛاہ معاملہٕ کرِ اللہ تعالیٰ، سُہ چھُ اللہ تعالیٰ پانے زانان۔ أسۍ ہٮ۪کو نہٕ یِمن متعلق فتوا دِتھ کینٛہہ۔ گۄڈٕنیُک چھُ پاگل۔ پاگل یوٚتام نہٕ ٹھیٖک گژھِ، أسۍ ہٮ۪کو نہٕ أمِس پٮ۪ٹھ کانٛہہ شرعی احکام نٲفذ کٔرِتھ کینٛہہ۔ جزاک اللہ۔ تہٕ نبی کریم صلی اللہ علیہ وسلم فرمو، ساروی کھۄتہٕ زیادٕ حیادار چھُ عثمان غنی رضی اللہ تعالیٰ عنہ۔ بہٕ چھُس دعوت دِوان مصباح سمیٖر، یۄس ییٚتٮ۪ن عثمان غنی رضی اللہ تعالیٰ عنہس متعلق بیان کٔرِو۔ الحمد لله، الحمد لله، الصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين، أما بعد. السلام عليكم ورحمة الله وبركاته. رب زدني علما، رب زدني عملا، رب زدني خلوصا، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. یُس میون موضوع چھُ، سُہ چھُ حضرت عثمان بن عفان رضی اللہ تعالیٰ عنہ سٕنٛز سیٖرت۔ حضرت عثمان رضی اللہ تعالیٰ عنہ سُنٛد پوٗرٕ ناو اوس عثمان بن عفان بن ابی عاص۔ تِم ٲسۍ قریشس منٛز اوس اکھ قبیٖلہٕ یَتھ زَن ناو اوس بنو امیہ، تِم ٲسۍ تَمے قبیٖلہٕ سۭتۍ تعلق تھاوان۔ تِہنٛدِس مٲلِس اوس ناو عفان تہٕ ماجہِ اوس ناو اروا۔ تِم زاے مکہ مکرمس منٛز۔ قبوٗلِ اسلام۔ حضرت عثمان رضی اللہ تعالیٰ عنہ ٲسۍ کران نرم دل تہٕ حق پسند۔ حضرت ابو بکر رضی اللہ تعالیٰ عنہ سٕنٛدِ ذٔریعہٕ کوٚر تِمو اسلام قبوٗل۔ حضرت عثمان رضی اللہ تعالیٰ عنہ ٲسۍ اولین اسلام قبوٗل کرن والٮ۪ن منٛز، یعنی یِمو ساروی کھۄتہٕ گۄڈٕنیتھ اسلام قبوٗل کوٚر، یِم ٲسۍ تِمنٕے منٛز۔ ہجرت۔ مُسلمانو یۄس ساروی کھۄتہٕ گۄڈٕنِچ ہجرت کٔر حبشس منٛز، اتھ منٛز ٲسۍ یِم تہِ شٲمِل۔ تمہِ پتہٕ کٔر یِمو مدینہ منورس منٛز ہجرت۔ رسول اللہ صلی اللہ علیہ وسلم کے داماد۔ حضرت عثمان رضی اللہ تعالیٰ عنہس چھِ ذوالنورین یِوان وننہٕ، تِکیازِ تِمو چھُ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدٮ۪ن دۄن کورٮ۪ن سۭتۍ نکاح کوٚرمُت۔ گۄڈٕنِچ گرٕ واجٮ۪ن ٲس حضرت رقیہ رضی اللہ تعالیٰ عنہا، یُتھُے تِہُنٛد اِنتقال گوٚو، پَتہٕ کوٚر حضرت عثمان رضی اللہ تعالیٰ عنہُن تِہنٛزِ بیٚیِس کورِ سۭتۍ نِکاح، ییٚمِس زَن ناو اوس حضرت اُمہِ کُلثوٗم رضی اللہ تعالیٰ عنہا، خلافت۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ سٕنٛز شہادت پتہٕ 24 ہجری منٛز بنے تِم مُسلمانن ہٕنٛدۍ خلیفہٕ۔ تقریباً کٔر تِمو 12 ؤرین خلافت۔ اہم کارنامہٕ یِم حضرت عثمان رضی اللہ تعالیٰ عنہن کٔرمٕتۍ چھِ، تِمو کرنوو قرآن مصحفس منٛز جمع، بیٚیہِ سوٗزُکھ مُختٔلِف علاقن منٛز۔ بیٚیہِ چھُ تِمو بیٚیہِ کوٚرمُت اِسلامی سلطنت یۄس ٲس، تِمو پھٔہلٲو سۄ ایران، افریقہ، ارمینیاہَس وغیرہَس وغیرہَس تام گٔے یِمَن اِسلامی فتوحات۔ فلٲحی کام، یعنی ییٚمہِ سۭتۍ لُکَن فٲیدٕ واتہِ ہا۔ تِمو، یۄس مسجدِ نبوی چھِ، سۄ کٔر تِمو توسیع، یعنی تِمو بڑوو سۄ۔ بیت المالُک انتظام بنووُکھ بہتر۔ تہٕ بیٚیہِ یِم عوامی فلاح، یعنی تَتِکۍ لوٗکھ ٲسۍ، تِمَن خٲطرٕ بَنٲوِکھ کیٖرۍ تہٕ وَتہٕ۔ عدل تہٕ نرمی۔ حضرت عثمان رضی اللہ تعالیٰ عنہ ٲسۍ نرم مِزاجٕکۍ، مگر سخی تہِ ٲسۍ تہٕ حیا وٲلۍ تہِ۔ شہادت۔ 35 ہجری منٛز آیہِ باغی، یعنی بغاوت کرن وٲلۍ مدیٖنہٕ حضرت عثمان رضی اللہ تعالیٰ عنہ سُنٛد گرس محاصرٕ کرنہٕ۔ محاصرسٕے دوران ووٚن تِمو، "أسۍ کرو جنگ"، مگر حضرت عثمان رضی اللہ تعالیٰ عنہُن دیُت نہٕ جنگس خٲطرٕ اجازت کینٛہہ، تِکیازِ تِم ٲسۍ نہٕ چاہان کہِ مُسلمانن ہُنٛد خوٗن گوٚژھ بہُن کینٛہہ۔ بیٚیہِ آیہِ تِم قرآن چہِ تِلاوت کران کران آیہِ تِم شہیٖد کرنہٕ۔ اور بیٚیہِ چھِ یِم عثمان رضی اللہ تعالیٰ عنہ چھِ، یِم چھِ ییٖتیٛاہ عظیٖم صحابہ، یِم رسول اللہ صلی اللہ علیہ وسلم ٲسۍ یِمن نِش حیا کران۔ اور بیٚیہِ چھِ رسول اللہ صلی اللہ علیہ وسلم فرماوان، فرشتہٕ تہِ ٲسۍ یِمن نِش حیا کران۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاک اللہ۔ عشرہ مبشرہ، عشرہ مبشرہ چھِ تِم صحابہٕ یِمن دُنیاہَس منٛزٕے جنتٕچ بشارت آیہِ دِنہٕ۔ بہٕ چھُس دعوت دِوان سالک ریاض، یُس ییٚتٮ۪ن عشرہ مبشرہ بیان کرِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ إن الحمد لله، إن الحمد لله رب العالمين، الصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين، أما بعد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. رب زدني علما، رب زدني علما، رب زدني علما. عشرہ مبشرہ۔ یِم چھِ تِم صحابہ یِمن زندگٲنی منٛزٕے آیہِ خوشخبری دِنہٕ زِ تُہۍ چھِو جنتی۔ تہٕ بہٕ کرٕ یتھ مجلس منٛز کینٛہہ صحابہ ہٕنٛدۍ ناو بیان۔ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، حضرت عمر بن فاروق رضی اللہ تعالیٰ عنہ، حضرت عثمان بن عفان رضی اللہ تعالیٰ عنہ، حضرت علی ابن ابی طالب رضی اللہ تعالیٰ عنہ، حضرت زبیر بن عوام رضی اللہ تعالیٰ عنہ، حضرت طلحہ بن عبید اللہ رضی اللہ تعالیٰ عنہ، حضرت عبدالرحمن بن عوف رضی اللہ تعالیٰ عنہ، حضرت سعد بن وقاص رضی اللہ تعالیٰ عنہ، حضرت سعید بن زید رضی اللہ تعالیٰ عنہ تہٕ حضرت ابو عبیدہ بن جراح رضی اللہ تعالیٰ عنہ۔ باقی والسلام۔ جزاک اللہ۔ اَسہِ چھُ اِموشن کِس بارس منٛز اکھ پروگرام تھوٚومُت۔ بہٕ چھُس دعوت دِوان سیٖرت دیٖدی ہٕنٛدِس گروپس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یتھ خاص محفل منٛز چھُسو بہٕ تۄہہِ سارنٕے خوش آمدید ونان۔ تُہۍ چھِو سٲری زانان کہِ یِم زن یِم چیٖز چھِ، یِم زن یِم اِموشنز چھِ، جذبات چھِ، یِمن نِش چھِ أسۍ پرٛٮ۪تھ کانٛہہ دوچار۔ أسی یوت نہٕ کینٛہہ، بٔڑی یوت نہٕ کینٛہہ، بلکہِ لۄکٕٹۍ تہِ چھِ یِمو چیٖزو نِش دوچار۔ مگر اگر أسۍ قرآن آسہو زانان، أسۍ آسہو نہٕ یِمن چیٖزن منٛز گِرفت گٔمٕتۍ کِہیٖنۍ نہٕ۔ وۄنۍ یِم دارالسلامٕکۍ بچہِ، یِم زن اَسہِ قرآن و سُنت کہِ طریٖقہٕ سان یہِ ونن کہِ یِم چیٖز کِتھ کٔنۍ ہٮ۪کو، یِمن چیٖزن کِتھ کٔنۍ گژھِ اَسہِ علاج۔ مجھ سے کچھ نہیں ہو سکتا ہے، میری لائف میں کچھ ٹھیک نہیں، مجھے جینے کا کوئی حق نہیں۔ مجھ سے کچھ نہیں ہو سکتا ہے، میری لائف میں کچھ ٹھیک نہیں، مجھے جینے کا کوئی حق نہیں۔ ہٹو سب میرے راستے سے، آپ کو پتہ نہیں ہے کہ میں آ رہی ہوں۔ میں کوئی عام سی لڑکی نہیں ہوں، میں یونیک۔ یا اللہ، اتنی سازشیں، اتنی چال بازیاں، ہم کمزور انسان ان سب کا سامنا کیسے کر پائیں؟ ان سب کے ذریعے، ان سب کے ہمارے دشمن ہم پہ حاوی ہوتے جا رہے ہیں۔ میرے پاس جو ہے وہ بہت کم ہے، اتنے سے میرا کیا ہوگا؟ پیسہ، ہائی سٹیٹس، بنگلو، کار، جویلری، یہ سب میرے پاس ہونا چاہیے اور یہ سب کچھ مجھے میرے پاس ہونا چاہیے۔ حد ہے کہ پتہ نہیں کہاں کہاں سے آتے ہیں لوگ، ہر وقت مانگتے رہتے ہیں اور کوئی کام کو ہے ہی نہیں، ہٹ غریب کہیں کے، آئے ہٹ دے۔ اپنے فائدے کے لیے تو میں کر سکتی ہوں، زیادہ تر لوگ جھوٹ بولتے ہیں، اس کے بنا کام ہی نہیں چلتا۔ اللہ تعالیٰ ہن اوس نہٕ یِم چیٖز بننہٕ خٲطرٕ اَسہِ ووٚنمُت کِہیٖنۍ نہٕ۔ یہِ گوٚو اَسہِ قرآن چہِ دوٗری کہِ وجہ سۭتۍ، تِکیٛازِ أسۍ چھِنہٕ قرآن پَران کِہیٖنۍ، قرآنَس صحیح معنی کَڑان کِہیٖنۍ نہٕ۔ گۄڈٕنیُک یُس زَن سٹرٛس چھُ، اَتھ مُتعلِق چھُ آمُت سورۃ الضحیٰ، آیت نمبر 5، "وَلَسَوْفَ يُعْطِيكَ رَبُّكَ فَتَرْضَىٰ"۔ عنقریب تُہُنٛد رۄب دیٖوٕ تۄہہِ تیوٗت کہِ تُہۍ گٔژھِو رٲضۍ۔ اَمہِ پَتہٕ چھُ ایروگینس، یعنی گمنڈ۔ سورۃ لقمان، آیت نمبر 18 منٛز چھُ آمُت، "وَلَا تُصَعِّرْ خَدَّكَ لِلنَّاسِ وَلَا تَمْشِ فِي الْأَرْضِ مَرَحًا إِنَّ اللَّهَ لَا يُحِبُّ كُلَّ مُخْتَالٍ فَخُورٍ"۔ لُکن ییٚلہِ تُہۍ کَتھ کٔرِو، ییٚلہِ تُہۍ کٲنٛسہِ سۭتۍ کَتھ کٔرِو، تٔمِس سۭتۍ مہ کٔرِو تُہۍ، بُتھ مہ پھِرِو تُہۍ تٔمِس نِش کِہیٖنۍ نہٕ۔ کَتھ کٔرِو اَصٕل پٲٹھۍ۔ زٔمیٖن پٮ۪ٹھ مہ پٔکِو تُہۍ اَکڑِتھ کینٛہہ، تِکیٛازِ اللہ تعالیٰ ہَس چھُ اَکڑَن وول تہٕ بیٚیہِ تکبُر کَرَن وول ناپسنٛد۔ تَمہِ پَتہٕ چھُ فِیَر، مطلب کہِ ڈر، کھوژُن۔ سورۃ الانفال، آیت نمبر 13 منٛز چھُ آمُت، "یَمْکُرُونَ وَیَمْکُرُ اللَّهُ وَاللَّهُ خَیْرُ الْمَاکِرِینَ"۔ تِم ٲسۍ پننہِ چالہٕ چلان اور اللہ تعالیٰ اوس پننہِ خُفیہ تدبیٖر کران۔ اور یہِ چھِ پتہ کہِ اللہ تعالیٰ سٕنٛز خُفیہ تدبیٖر چھِ ساروی کھۄتہٕ بہتر۔ اَمہِ پتہٕ چھُ گرٛیٖڈ، یعنی لالٕچ۔ سورۃ التکاثر، آیت نمبر 1 ٹُو 2، "أَلْهَاكُمُ التَّكَاثُرُ حَتَّىٰ زُرْتُمُ الْمَقَابِرَ"۔ تُہۍ چھِو کثرتِ مالُک ہوس تھاوان اور تَمہِ وجہ سۭتۍ چھِو تُہۍ فِکرِ آخرت نِش غٲفِل گٔمٕتۍ، یوٚتَن تام کہِ تُہۍ گٔژھِو قبرن اندر۔ اَمہِ پتہٕ ہیٹ، یعنی کہِ نفرت۔ سورۃ الضحیٰ، آیت نمبر 10، "وَأَمَّا السَّائِلَ فَلَا تَنْهَرْ"۔ یُس زَن تۄہہِ پرٛژھن وول آسِوٕ، یا وَنو أسۍ کہِ یُس زَن منٛگن وول آسِوٕ، سُہ مہ جھٹکِوُن تُہۍ کینٛہہ۔ اَمہِ پتہٕ گوٚو لاے، یعنی کہِ اَپُز۔ سورۃ الملک، آیت نمبر 13 منٛز چھُ آمُت، "إِنَّهُ عَلِيمٌ بِذَاتِ الصُّدُورِ"۔ بے شک سُہ چھُ زانن وول سیٖنن اندر کیٛاہ چھُ۔ سبحان اللہ، اللہ تعالیٰ ہن ٲسۍ یِمن پرٛٮ۪تھ کُنہِ چیٖزن ہُنٛد علاج اَسہِ قرآنس منٛز دیُتمُت۔ اگر أسۍ قرآن صحیح طریٖقہٕ پرو، صحیح طریٖقہٕ زانو، أسۍ ہٮ۪کو یِمن سارنٕے چیٖزن ہُنٛد علاج وٕچھِتھ اور علاج کٔرِتھ تہِ۔ پرٛٮ۪تھ کُنہِ مُشکِلُک حل چھُ قرآنس اندر۔ اللہ تعالیٰ چھُ نیک عمل کرن والٮ۪ن خٲطرٕ خوشخبری دِوان۔ سورۃ لقمان، آیت نمبر 8، "إِنَّ الَّذِينَ آمَنُوا وَعَمِلُوا الصَّالِحَاتِ لَهُمْ جَنَّاتُ النَّعِيمِ"۔ یِمو زن ایمان اوٚن اور بیٚیہِ کٔرِکھ نیک اعمال، تِمن خٲطرٕ چھِ جنات النعیم، مطلب کہِ بہتریٖن باغ، جنتٕکۍ باغ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ انشاءاللہ۔ اَسہِ چھُ عقیٖدت کِس بارس منٛز کینٛہہ سوالات تھٲومٕتۍ۔ صحیح عقیٖدُک مُراد کیٛاہ چھُ؟ صحیح عقیٖدُک مُراد چھُ ایمان تہٕ اعتقاد۔ بہٕ چھُس دعوت دِوان انظر تہٕ برہان، یِم ییٚتٮ۪ن عقیٖدت کِس بارس منٛز سوالات کرن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعليكم السلام ورحمة الله وبركاته. من ربك؟ ربي الله. ما دينك؟ ديني الإسلام. من نبيك؟ نبي محمد صلى الله عليه وسلم. من أين نأخذ عقيدتنا؟ نأخذها من القرآن والسنة وما كان عليه سلف الأمة. من خلقك؟ الله خلقني وخلق كل شيء. أين الله؟ الله في السماء مستو على العرش. ما هو أول واجب على العبيد؟ توحيد الله تعالى. ما أعظم عبادة؟ توحيد الله تعالى وحده. ما أعظم معصية؟ الشرك بالله سبحانه وتعالى. ما هي مراتب الدين؟ الإيمان والإسلام والإحسان. وعليكم السلام ورحمة الله وبركاته. یہِ محفل زیادٕ عمدٕ بناونہٕ خٲطرٕ دِمو أسۍ دعوت حمیرا جاویدس اَسہِ برونٛہہ کنہِ اکھ نعت شریف پیش کرِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اعوذ باللہ من الشیطان، بسم اللہ الرحمن الرحیم۔ یِم غم تہٕ ستم سٲنۍ از ژٔلراوِ خۄدا سُنٛد۔ یِم غم تہٕ ستم سٲنۍ از ژٔلراوِ خۄدا سُنٛد۔ أنٛدرِم تہٕ نیٚبرِم دٲدۍ از بٔلراوِ خۄدا سُنٛد۔ بے شک چھِ گۄنہو سۭتۍ بٔرِتھ سانہِ جسمٕکۍ تان۔ بے شک چھِ گۄنہو سۭتۍ بٔرِتھ سانہِ جسمٕکۍ تان۔ اُمید چھم پرٛٮ۪تھ دۄہ گز نہناوِ خۄدا سُنٛد۔ اُمید چھم پرٛٮ۪تھ دۄہ گز نہناوِ خۄدا سُنٛد۔ پرٛٮ۪تھ طرفہٕ حٲیِل مِلتس از مسنہٕ سٮ۪ٹھاہ کرٛیٹھ۔ پرٛٮ۪تھ طرفہٕ حٲیِل مِلتس از مسنہٕ سٮ۪ٹھاہ کرٛیٹھ۔ یِم مسلہٕ پننہِ فضلہٕ سۭتۍ أنٛزراوِ خۄدا سُنٛد۔ یِم مسلہٕ پننہِ فضلہٕ سۭتۍ أنٛزراوِ خۄدا سُنٛد۔ رحمت برکت بے بہا، بے حد تہٕ بے حساب۔ رحمت برکت بے بہا، بے حد تہٕ بے حساب۔ سانٮ۪ن ژھرٮ۪ن ہلمن اندر از ترٛاوِ خۄدا سُنٛد۔ سانٮ۪ن ژھرٮ۪ن ہلمن اندر از ترٛاوِ خۄدا سُنٛد۔ یِم غم تہٕ ستم سٲنۍ از ژٔلراوِ خۄدا سُنٛد۔ باقی والسلام۔ علم چھُ سُہ گاش یُس اِنسانَس جہالت منٛز چھُ کڑان تہٕ کامیٲبی کُن چھُ اَنان۔ اَتھ موضوعَس مُتعلِق، یعنی علم کی اہمیت، اَمہِ خٲطرٕ چھِ أسۍ دعوت ییٚتہِ دِوان مہرُسا مہران۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ، الحمد للہ رب العالمین، الصلاة والسلام علی رسول الکریم وعلی آلہ واصحابہ اجمعین، اما بعد۔ رب اشرح لی صدری ویسر لی امری واحلل عقدۃ من لسانی یفقہوا قولی۔ رب زدنا علما، رب زدنا عملا، رب زدنا خلوصا۔ رب ارحمہما کما ربیانی صغیرا، رب ارحمہما کما ربیانی صغیرا، رب ارحمہما کما ربیانی صغیرا۔ یا مقلب القلوب ثبت قلوبنا علی دینک۔ آمین یا رب العالمین۔ میون یُس موضوع چھُ، سُہ چھُ علمٕچ اہمیت۔ علم کَتھ چھِ أسۍ وَنان؟ علمُک معنی کیٛاہ چھُ؟ علمُک معنی چھُ زانُن، یعنی یۄس کَتھ نہٕ پَتہ آسہِ، تَتھ مُتعلِق جانکٲری حٲصِل کَرٕنۍ، تَتھ چھِ وَنان أسۍ علم۔ علم چھُ أکِس اِنسان سٕنٛز بُنیٲدی ضروٗرت آسان، چاہے سُہ أمیٖر آسہِ، غریٖب آسہِ، مرد آسہِ یا عورت آسہِ۔ یہِ چھُ أکِس اِنسان سُنٛد حق آسان، سُہ حق یُس نہٕ أمِس نِش کٕہٕنۍ تہِ ہیٚکہِ چھیٖنِتھ۔ اور دیٖنِ اِسلامَس منٛز چھِ اَتھ علمَس واریاہ زیادٕ اہمیت آمٕژ دِنہٕ، اسی لیے پَزِ اَسہِ علم حٲصِل کَرنَس منٛز برونٛٹھ روزُن۔ اور یہِ چھُ سُہ نوٗر یُس أکِس اِنسانَس جہالت کہِ اَنہِ گَٹہِ منٛز کَڑان چھُ اور ہدایتٕچہِ روشنی منٛز اَنان چھُس۔ جہالت چھِ فتنن ہُنٛد سبب بنان، مگر یُس علم چھُ نا، سُہ چھُ ہدایتُک، امنُک، بیٚیہِ چھُ سُہ بھلٲیی ہُنٛد ذٔریعہٕ بنان۔ یِتھ پٲٹھۍ زن سٲنۍ ٹٲٹھۍ نبی صلی اللہ علیہ وسلمن چھُ فرمومُت، "طلب العلم فریضة علی کل مسلم"، یعنی علم حٲصِل کرُن چھُ پرٛٮ۪تھ کٲنٛسہِ مُسلمانس پٮ۪ٹھ فرض۔ اور ییٚلہِ پتہٕ سُہ یہِ علم حٲصِل چھُ کران، تٔمِس منٛز چھِ عقل گژھان پٲدٕ، تمیٖز گژھان پٲدٕ اور شعوٗر گژھان پٲدٕ، ییٚمہِ کہِ وجہ سُہ پتہٕ غلط تہٕ صحیحس منٛز فرق چھُ ہٮ۪کان کٔرِتھ۔ اور علم چھُ أکِس اِنسانس با اخلاق تہٕ با کردار بناوان۔ علم چھُ طالبہِ علمہِ سُنٛد سُہ زیور، علم چھُ أکِس اِنسان سُنٛد سُہ زیور یُس اُہُنٛد کردار چھُ سواران۔ اگر کانٛہہ أزکِس دورس منٛز اَن پَڑھ چھُ، تٕہٕنٛز زندگی جیٖنۍ یا تُہُنٛد مَرُن، سُہ چھُ ہیُوُے، کیٛازِکہِ سُہ چھُ باقین لُکن ہُنٛد محتاج آسان۔ علم چھُ سُہ اکھ عظیٖم دولت تہٕ طاقت۔ دولت چھِ پرٛٮ۪تھ کٲنٛسہِ اِنسانس نِش آسان، مگر یُس علمٕچ دولت چھِ منٛزٕ ختم تہِ ہٮ۪کان گٔژھِتھ، مگر یُس علمٕچ دولت چھِ، سۄ چھَنہٕ زانٛہہ تہِ ختم گژھان۔ سۄ ییٖژاہ بٲگراوو، تیٖژاہ چھِ سۄ زیادٕ گژھان، نہ کہِ تَتھ منٛز چھِ کٔمی گژھان۔ اور یُس علم چھُ نا، سُہ چھُ مالہٕ کھۄتہٕ بہتر، مگر یُس اکھ اِنسان چھُ، سُہ چھُ مالٕچ حفاظت کران، لیکن یُس علم چھُ، سُہ چھُ أکِس اِنسان سٕنٛزٕے حفاظت کران۔ اور اَمہِ کہِ ذٔریعہٕ چھُ پَتہٕ سُہ اکھ اِنسان مُشکِلاتن تہٕ خطراتن ہُنٛد سامنہٕ ہٮ۪کان کٔرِتھ۔ علم چھُنہٕ صرف دُنیٲیی مسائلن خٲطرٕ ضروٗری، بلکہِ سُہ چھُ دیٖنی تہٕ دُنیاوی مسائلن دۄشوٕنی ہٕنٛدِ خٲطرٕ ضروٗری۔ اور دُنیاہَس منٛز چھِ سُے قوم ترقی کران، ییٚمۍ تعلیٖم چھِ حٲصِل کٔرمٕژ۔ اسی لیے کسی نے کیا خوب کہا ہے، جس زمین پر بارش نہیں ہوتی، وہاں کی فصلیں برباد ہو جاتی ہیں، اور جس قوم میں تعلیم نہیں ہوتی، وہاں کی نسلیں برباد ہو جاتی ہیں۔ یُس تہِ اِنسان تعلیٖم چھُ حٲصِل کران، چاہے سُہ دیٖنی تعلیٖم چھُ حٲصِل کران یا چاہے سُہ اُخروی علم چھُ حٲصِل کران، تٔمِس چھِ گرس منٛز، تٔمِس چھُ معاشرس منٛز اکھ الگ مُقام آسان۔ اور علم حٲصِل کرُن چھُ أکِس اِنسان سٕنٛدِ خٲطرٕ یوٗتاہ ضروٗری، یوٗتاہ تٔمِس زِندٕ روزنہٕ خٲطرٕ آب و ہوا چھُ ضروٗری۔ اسی لیے پَزِ اَسہِ علم حٲصِل کرُن، پننہِ زندگی ہُنٛد مقصد بناوُن، بیٚیہِ اَتھ پٮ۪ٹھ عمل کرٕنۍ، پتہٕ باقین تام واتناوُن تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ بوٗزمُت آسہِ۔ میرے ہاتھوں میں قلم ہے، میرے ذہن میں اجالا، میرے ہاتھوں میں قلم ہے، میرے ذہن میں اجالا، مجھے کیا دبا سکے گا کوئی ظلمتوں کا پالا۔ مجھے فکر امن علم تجھے اپنی ذات کا، مجھے فکر امن علم تجھے اپنی ذات کا، میں طلوع ہو رہا ہوں، تو غروب ہونے والا۔ اللہ تعالیٰ ہس کُن چھُ یِہوے دُعا کہِ اَسہِ سارنٕے دِیِن زیادٕ کھۄتہٕ زیادٕ علم حٲصِل کرنُک توفیٖق، بیٚیہِ کٔرِن اَسہِ تہِ حفاظت، بیٚیہِ کٔرِن سانٮ۪ن اُستادن تہِ حفاظت۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاک اللہ۔ ابن القیم رحمۃ اللہ علیہ چھِ فرماوان، دعا چھِ مومنس ساروی کھۄتہٕ طاقتور ہتھیار۔ اَمے سۭتۍ چھِ مومن دُشمنن تہٕ مُشکِلاتن منٛز مُقابلہٕ ہٮ۪کان کٔرِتھ۔ بہٕ چھُس دعوت دِوان ہادیہ پرویز، یۄس ییٚتٮ۪ن دُعاہس مُتعلق بیان کرِ۔ الحمد لله رب العالمين، والصلاة والسلام على أشرف الخلق سيدنا محمد وعلى آله وصحبه أجمعين. أما بعد، رب يسر ولا تعسر وتمم بالخير، رب ارحمهما كما ربيانا صغيرا، آمين. أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. الذين يذكرون الله قياما وقعودا وعلى جنوبهم. سورة آل عمران، آیت نمبر 19. يدعون ربهم خوفا وطمعا. السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ زَن تۄہہِ پَتہ چھِ کہِ میون موضوع چھُ دُعا۔ بیٚیہِ چھُ دُعا اَکھ سُہ چیٖز یُس سانہِ زِندگی منٛز واریاہ زیادٕ اہمیت چھُ تھاوان۔ اَسہِ منٛز ہر کانٛہہ شخص چھُ اللہ تعالیٰ ہَس دُعا کَران۔ اس لیے چھُ اَسہِ خٲطرٕ یہِ ضروٗری کہِ أسۍ زانو زِ دُعا گوٚو کیٛاہ تہٕ اَمِکۍ آداب کیٛاہ چھِ۔ گۄڈٕنٮ۪تھ زانو أسۍ کہِ دُعا کیٛاہ گوٚو۔ فإن الدعاء لغة هو الطلب، وشرعا هو توجه العبد إلى ربه فيما يحتاجه لإصلاح دينه ودنياه۔ لُغہَس منٛز چھِ أسۍ وَنان دُعا، یعنی لُغہ یعنی عربی زبان، اَتھ منٛز چھِ أسۍ دُعا وَنان درخواست کَرنَس، یعنی کہِ طلب کَرنَس۔ تہٕ اِسلٲمی قانوٗن اعتبار چھِ أسۍ وَنان دُعا بنٛدٕ سُنٛد اللہ تعالیٰ ہَس کُن رجوٗع کَرُن تہٕ تٔمِس تِم چیٖز طلب کَرٕنۍ یِم تٔمِس ضروٗرت چھِ آسان پنٛنہِ دیٖنہٕ تہٕ دُنیا کہِ اصلاح خٲطرٕ۔ وۄنۍ اگر أسۍ دُعا چھِ کَران، أسۍ زانو کہِ أسۍ کیٛازِ چھِ دُعا کَران، اَمِکۍ کیٛاہ وجوٗہات چھِ۔ اَتھ چھِ واریاہ وجہ۔ ساروی کھۄتہٕ بوٚڑ وجہ چھُ یِہوٚے کہِ اَسہِ چھِ کینٛہہ مُراد آسان، یِم أسۍ دَپان چھِ یِم گٔژھ پوٗرٕ گژھٕنۍ۔ أسۍ چھِ اللہ تعالیٰ ہَس کُن فریاد کران تہٕ أسۍ چھِ یہِ اُمید تھاوان کہِ اللہ تعالیٰ کَرِ سٲنۍ فریاد قبوٗل۔ سۭتی چھُ اَمہِ سۭتۍ سون ایٖمان مضبوٗطی لَبان۔ تِکیٛازِ ییٚلہِ أسۍ دُعا چھِ کران، پَتہٕ اگر سُہ دُعا قبوٗل چھُ گژھان، اَسہِ چھُ یہِ یقیٖن یِوان کہِ نہ، اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز چھُ میٛانہِ کَتھِ وِقار۔ سُہ چھُ میٛانہِ کَتھ بوزان تہٕ سُہ چھُ میٛٲنۍ دُعا قبوٗل کران۔ دُعاہٕچ فضیٖلت کیٛاہ چھِ؟ دُعاہَس چھِ واریاہ فضیٖلات تہٕ بہٕ کَرٕ ییٚتٮ۪ن کینٛہہ بیان۔ الدعاء هو العبادة، یعنی کہِ دُعا چھِ عبادت۔ اَمہِ حدیٖث تَل چھِ اَسہِ نَنان زِ اللہ تعالیٰ کوٗتاہ مہربان چھُ، تٔمۍ کۭژاہ رحمت کۭژاہ چھِ تٔمِس اَندَر، تِکیٛازِ سُہ چیٖز یُس أسۍ پنٛنہِ ضروٗریات پوٗرٕ کرنہٕ خٲطرٕ چھِ کران، یعنی کہِ دُعا، تٔمۍ چھُ تَتھ تہِ عبادت قرار دیُتمُت۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ چھِ رِوایت کران زِ رسول اللہ صلی اللہ علیہ وسلمو فرموو، اللہ تعالیٰ سٕنٛدِ بارگاہ منٛز چھُنہٕ دُعا کھۄتہٕ زیادٕ عظمت تھاوَن وول کٕہٕنۍ تہِ چیٖز۔ سۭتی چھُ دُعاہَس یہِ تہِ فضیٖلت زِ یہِ چھُ سُہ اکھ چیٖز ییٚمہِ سۭتۍ سٲنۍ تقدیٖر ہیٚکہِ بدلِتھ۔ اللہ تعالیٰ ہَن چھِ سٲنۍ تقدیٖر لیکھِتھ تھٲومٕژ، مگر اگر أسۍ دُعا کرو، سٲنۍ تقدیٖر ہیٚکہِ بدلِتھ۔ مثلاً، اکھ شخص چھُ آسان، سُہ چھُ شرک آسان کران، تہٕ سُہ چھُ جہنمس واریاہ زیادٕ قریٖب آسان۔ اکھ تیُتھ دُعا یَتھ أسۍ توبہ چھِ وَنان، یعنی کہِ سُہ کرِ اللہ تعالیٰ ہَس نِش فریاد کہِ مےٚ کر اَمہِ گۄناہ خٲطرٕ معاف، تٔمۍ سٕنٛز دُنیا ہیٚکہِ بدلِتھ، یعنی کہِ تُہٕنٛز زندگی ہیٚکہِ بدلِتھ، تہٕ سُہ ہیٚکہِ جنتُک حقدار بٔنِتھ۔ اَسہِ پَزِ ہمیشہِ کوٗشِش کَرٕنۍ کہِ أسۍ کَرو زیادٕ تر تِم دُعا یِم توبہ و استغفارَس منٛز چھِ یِوان، تِکیٛازِ یُتھُے اَسہِ گۄنہَن گژھِ مغفرت، سٲنۍ سٲری مسٲیِل گژھن حل۔ سۭتی پَزِ اَسہِ یہِ تہِ خیال تھاوُن کہِ دُعا چھُ سُہ اَکھ چیٖز یُس نہٕ کُنہِ مخصوٗص وقتہٕ وِزِ ضروٗری چھُ کینٛہہ، یعنی کہِ یِتھ کٔنۍ نٮ۪ماز چھِ اَکھ مخصوٗص وقتَس پٮ۪ٹھ أسۍ پَران، یہِ چھُنہٕ ضروٗری کینٛہہ کہِ أسۍ کَرو وضوٗ دُعا خٲطرٕ، بیٚیہِ چھُنہٕ یہِ ضروٗری کینٛہہ أسۍ کَرو کُنہِ خاص عبادت وِزِ دُعا، أسۍ ہٮ۪کو وۄتھان بیٚہان کُنہِ تہِ ساتہٕ دُعا کٔرِتھ۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ چھِ رِوایت کران زِ رسول اللہ صلی اللہ علیہ وسلمو فرموو، اکھ بنٛدٕ یُس چھُ، سُہ اگر دُعا چھُ کران، سُہ گژھِ نہٕ توٚتَس تام قبوٗل کِہیٖنۍ، یوٚتَس تام نہٕ سُہ پنٛنٮ۪ن سارنٕے رِشتہٕ دارَن سۭتۍ رِشتہٕ تھایہِ۔ بیٚیہِ فرموو تِمن سۭتۍ یہِ تہِ زِ جلد بٲزی پَزِ نہٕ کَرٕنۍ کینٛہہ۔ صحابہ رضی اللہ عنہم چھِ عرض کران زِ تَمیُک مطلب کیٛاہ حظ گوٚو؟ تِمو فرموو زِ بنٛدٕ سُنٛد یہِ وَنُن کہِ مےٚ ووت یوٗت کال دُعا کران، میون دُعا ہٕے چھُنہٕ قبوٗل گژھان، ظٲہرٕ چھُنہٕ اللہ تعالیٰ میٲنۍ فریادٕے بوزان۔ اَمہِ سۭتۍ چھُ تُہُنٛد دِل تنٛگ گژھان تہٕ سُہ چھُ دُعا کرنٕے ترٛاوان، تٔمِس چھُ اَمہِ سۭتۍ نۄقصان گژھان۔ لہذا پانَس سۭتۍ سۭتۍ پَزِ باقیَن خٲطرٕ تہِ دُعا کَرُن۔ بیٚیہِ پَزِ اَسہِ ہمیشہِ دُعا کَرنہٕ وِزِ یہِ خیال تھاوُن کہِ اَسہِ پَزِ نہٕ بیٚیہِ کِس بد دُعا دِنۍ کینٛہہ۔ اگر اَسہِ شرارت تہِ آسہِ، اَسہِ پَزِ سۄ قابوٗ کَرٕنۍ، تِکیٛازِ اگر کانٛہہ مُسلمان بوے بیٚیہِ کِس مُسلمان بٲیِس چھُپِتھ چھُ تٔمِس خٲطرٕ کینٛہہ دُعا کَران، سُہ چھُ تُہٕنٛدِس حقَس منٛز تہِ تیوٗتاہ تیز قبوٗل گژھان، یوٗتاہ سُہ تُہٕنٛدِس حقَس منٛز چھُ گژھان۔ اس لیے پَتہٕ ٲسۍتَن سُہ بد دُعا یا سُہ ٲسۍتَن تٔمِس خٲطرٕ نیک دُعا۔ اس لیے پَزِ اَسہِ اَمہِ کَتھِ ہُنٛد خیال تھاوُن۔ بیٚیہِ اگر نہٕ سون دُعا آسہِ قبوٗل گژھان کِہیٖنۍ، اَسہِ پَزِ نہٕ مایوٗس گژھُن کینٛہہ، اَسہِ پَزِ کَنٹِنیوٗ دُعا کَرُن، اَسہِ پَزِ اللہ تعالیٰ ہَس فریاد کَرٕنۍ۔ باقیَن لُکَن تہِ پَزِ وَنُن زِ اَسہِ خٲطرٕ کٔرِو دُعا۔ بیٚیہِ پَزِ اَسہِ یہِ خیال تھاوُن کہِ ییٚمِس أسۍ وَنان چھِ مےٚ خٲطرٕ کَر دُعا، تُہُنٛد نیک آسُن آسہِ یقیٖنی۔ پنٛنٮ۪ن والدینَن تہِ ٲسۍزیو وَنان زِ اَسہِ خٲطرٕ کٔرِو دُعا، تِکیٛازِ تِہِنٛدِ دُعا کھۄتہٕ بہتریٖن دُعا چھُنہٕ تۄہہِ خٲطرٕ کٕہٕنۍ۔ وۄنۍ کَرٕ بہٕ دُعاہٕکۍ کینٛہہ آداب بیان۔ گۄڈٕنیُک اخلاص۔ اخلاصُک مطلب گوٚو خلوٗصِ نیت، یعنی کہِ خالص دِل سان اللہ تعالیٰ ہَس دُعا منٛگُن۔ اَتھ منٛز گوٚژھ نہٕ سٲنِس دُعا منٛگنَس منٛز کانٛہہ ریاکٲری آسٕنۍ کینٛہہ، تِکیٛازِ اگر أسۍ بیٚیہِ کِس ہاونہٕ خٲطرٕ دُعا کَرو، اَکھ گژھِ نہٕ سون دُعا تہِ قبوٗل کِہیٖنۍ، بیٚیہِ گژھِ سٲنۍ عبادت تہِ ضایع۔ دوٚیِم استقبال القبلہ، یعنی کہِ اَسہِ پَزِ کوٗشِش کَرٕنۍ، ییٚلہِ أسۍ دُعا کَرو، أسۍ تھاوو پَنُن بُتھ قبلَس کُن، اَمہِ سۭتۍ گژھِ سٲنۍ دُعا جلدی قبوٗل۔ ترٛیٚیِم، اَتھٕ تھوٚد تُلِتھ دُعا کَرُن۔ ییٚلہِ تہِ أسۍ دُعا کَرو، اَسہِ پَزِ کوٗشِش کَرٕنۍ کہِ پَنٕنۍ اَتھٕ زٕ اَنو أسۍ پنٛنِس بٕتھِس برونٛٹھ کَنہِ، پَتہٕ کَرو اللہ تعالیٰ ہَس طلب۔ ژوٗرِم، اللہ تعالیٰ سُنٛد حمد و ثنا تہٕ رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ درود، تِکیٛازِ اَسہِ پَزِ یہِ کَرُن، رسول اللہ صلی اللہ علیہ وسلم تہِ ٲسۍ یہِ کَران۔ یِتھ کٔنۍ بیٚیہِ أسۍ نٮ۪مازِ منٛز چھِ رکوع پَتہٕ تھوٚد ؤتھِتھ پَران، سمع اللہ لمن حمدہ، اَمیُک مطلب چھُ اللہ تعالیٰ چھُ تٔمۍ سُنٛد بوزان، ییٚمۍ تٔمۍ سٕنٛز تعریٖف کٔر بیان۔ پوٗنٛژِم، جامع قٕسمٕچ دُعا کَرٕنۍ، یعنی کہِ تِم دُعا کَرٕنۍ یِم مُختصر تہِ آسَن تہٕ یِمَن ہُنٛد معنی تہِ وسیع آسہِ۔ شیٚیِم، عٲجزی تہٕ اِنکِسٲری ہُنٛد اِظہار کَرُن، یعنی کہِ ییٚلہِ أسۍ دُعا کَرو، اَسہِ پَزِ دِل پھٕٹِتھ دُعا کَرُن، بیٚیہِ پَزِ اَسہِ پوٗرٕ یقیٖن تھاوُن کہِ سون دُعا گژھِ قبوٗل۔ سٔتِم، دِل و دِماغ یُس آسہِ سون، سُہ پَزِ اَسہِ حٲضِر تھاوُن تَمہِ ساتہٕ، ییٚمہِ ساتہٕ أسۍ دُعا آسو کَران۔ ٲٹھِم چھِ ہر دُعا پَزِ اَسہِ کوٗشِش کَرٕنۍ، أسۍ کَرو سُہ ترٛیٚیہِ ترٛیٚیہِ لَٹہِ۔ ٲخرَس پٮ۪ٹھ چھِ مےٚ یِہوٚے دُعا کہِ اللہ تعالیٰ کٔرِنۍ سٲنۍ سٲری دُعا قبوٗل، آمیٖن۔ ییٚمہِ سٕنٛدِ زبانہِ سۭتۍ احد احدٕچ آواز بُلند گٔیہِ، ییٚمِس مؤذنِ رسول اللہ صلی اللہ علیہ وسلم وننہٕ آو، تٔمِس عظیٖم صحابہس چھُ ناو حضرت بلال رضی اللہ تعالیٰ عنہ۔ حضرت بلال رضی اللہ تعالیٰ عنہ سٕنٛز سیٖرتس مُتعلق وَنہِ اَسہِ صفورہ جاوید، لہذا تٔمِس چھِ یِوان دعوت دِنہٕ سید۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهد الله فلا مضل له ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب زدني علما، رب زدني علما، رب زدني عملا. رب يسر ولا تعسر وتمم بالخير. اللهم حاسبني حسابا يسيرا. أما بعد. تمام تعریٖف چھِ تٔمِس رب العالمیٖنَس کُن، ییٚمۍ اَسہِ یَتھ مجلِس منٛز جمع گژھنُک توفیٖق دیُت۔ بیٚیہِ چھِ تمام دروٗد حضرت محمد صلی اللہ علیہ وسلمَس کُن، ییٚمۍ اَسہِ تام یہِ دیٖن واتنوو۔ میون یُس زَن موضوٗع چھُ، سُہ چھُ حضرت بلال حبشی رضی اللہ تعالیٰ عنہ سٕنٛز سیٖرت۔ حضرت بلال حبشی رضی اللہ تعالیٰ عنہ یِم زَن ٲسۍ، تِم ٲسۍ اِتھوپیاہَس منٛز روزان۔ یِم زَن تِہِنٛدۍ والد ٲسۍ، تِمَن اوس ناو رِبا۔ یۄس زَن والدہ ٲسٕکھ، تِمَن اوس حمامہ ناو۔ یِم زَن یِم دۄنوَے، تِہُنٛد والد تہٕ والدہ ٲسۍ، یِم ٲسۍ دۄنوَے غلام۔ یُس زَن حضرت بلال حبشی رضی اللہ تعالیٰ عنہ ٲسۍ، یِم تہِ ٲسۍ مکہ مکرمہس منٛز غلام۔ یِم ٲسۍ غلامی ہٕنٛز زندگی گُزاران۔ یِم زَن بنو جمحٕکۍ سردار ٲسۍ، امیہ بن خلف، یِم ٲسۍ تِہنٛزٕے زیر غلٲمی کران۔ یُتھُے رسول اللہ صلی اللہ علیہ وسلمن توحیٖدُک اعلان کوٚر، یِم زَن حضرت بلال حبشی رضی اللہ تعالیٰ عنہ ٲسۍ، یِم ٲسۍ تِمو لُکو منٛز، تِمو خوش نصیٖبو منٛز ٲسۍ یِم، یِمو اِسلامَس منٛز گۄڈٕنٮ۪تھ ایٖمان اوٚن۔ یُتھُے اِسلام کوٚرُکھ قبوٗل، یِم زَن اُمیہ بِنِ خلف ٲسۍ، یِم زَن یِم بادشاہ ٲسۍ اَمِکۍ، اِتھوپیاہٕکۍ، یِمو کٔر زبردست، بدتریٖن ظُلم تہٕ سِتم کوٚر یِمو حضرت بلال حبشی رضی اللہ تعالیٰ عنہَس پٮ۪ٹھ۔ یِم ٲسۍ تِمن پٮ۪ٹھ ظُلم یہِ کران زِ یُتھُے گرم تاپھ اوس آسان، یِم ٲسۍ تِمن سیٚکہِ پٮ۪ٹھ، تَژِ سیٚکہِ پٮ۪ٹھ ٲسِکھ شۄنٛگناوان، پَتہٕ ٲسِکھ کوڈو سۭتۍ ماران، تہٕ بیٚیہِ ٲسِکھ اکھ بٔڑ بارٕ کٔنۍ تھاوان سیٖنَس پٮ۪ٹھ، تہٕ پَتہٕ ٲسِس وَنان زِ کر پنٛنٮ۪ن معبوٗدَن ہُنٛد اِنکار مہٕ کر کِہیٖنۍ۔ مگر حضرت بلال حبشی رضی اللہ تعالیٰ عنہ یُس زَن اوس، اَمہِ باوجوٗد، یوٗتاہ ظُلم تہٕ سِتم باوجوٗد ٲسۍ تِم صرف یِہوٚے یوت اکھ کلمہٕ پَران، احدٌ احدٌ، زِ اللہ تعالیٰ چھُ کُن، اللہ تعالیٰ چھُ کُن۔ یۄس زَن یہِ صبر تہٕ ثابت قدمی ہٕنٛز اکھ مثال چھِ، یہِ روٗز تاریٖخِ اِسلامَس منٛز ہمیشہِ خٲطرٕ یادگار۔ یُس زَن حضرت ابوٗ بکر صدیق رضی اللہ تعالیٰ عنہ ٲسۍ، تِموٕے کٔرۍ حضرت بلال حبشی رضی اللہ تعالیٰ عنہ، تِمو ہیٚتۍ تِم مٔلۍ تہٕ پَتہٕ کٔرِکھ آزاد۔ یُتھُے حضرت بلال حبشی رضی اللہ تعالیٰ عنہ آزاد گٔے، تِمن گٔے حضرت محمد صلی اللہ علیہ وسلمس سۭتۍ قریٖبی حٲصِل۔ تِم بنے تِہنٛدۍ قریٖبی ساتھی۔ مگر یُتھُے حضرت محمد صلی اللہ علیہ وسلمس سۭتۍ قریٖبی حٲصِل گٔیکھ، بیٚیہِ بنٲیِکھ تِم گۄڈٕنِکۍ مؤذِن اِسلامس منٛز۔ پتہٕ گٔے حضرت محمد صلی اللہ علیہ وسلم ییٚمہِ دُنیا تشریٖف تھاوان، تہٕ حضرت بلال حبشی رضی اللہ تعالیٰ عنہ سٕنٛدِس دِلس پٮ۪ٹھ پیوٚو واریاہ زیادٕ اثر۔ یُتھُے حضرت بلال حبشی رضی اللہ تعالیٰ عنہ آذان ٲسۍ دِوان، یُتھُے تِم یِمن کلمن پٮ۪ٹھ ٲسۍ واتان، اشہد ان محمد رسول اللہ، تِم ٲسۍ تٔتھی رُکان تہٕ ٲسۍ لگان ودنہِ، تِکیازِ تِہنٛدِس دِلس پٮ۪ٹھ اوس حضرت محمد صلی اللہ علیہ وسلم سٕنٛدِ گژھنہٕ سۭتۍ واریاہ زیادٕ تکلیٖف پیوٚمُت۔ پتہٕ گٔے تِم، یُتھُے آذان ترٛٲوٕکھ، اَمہِ سۭتۍ ترٛٲو تِمو آذان تہِ۔ پتہٕ گٔے تِم شام دِمشقس منٛز منتقل۔ حضرت بلال رضی اللہ تعالیٰ عنہ یُس زن ٲسۍ، تِہنٛز وفات گٔے 20 ہجری دِمشقس منٛزٕے، تہٕ تٔتۍ آیہِ تِم دفن کرنہٕ۔ حضرت بلال رضی اللہ تعالیٰ عنہ سٕنٛز ایٖمان تہٕ استقامتٕچ یۄس زن زندگی ٲس، سۄ روٗز تمام لُکن ہٕنٛدِ خٲطرٕ مثال۔ اس لیے اَسہِ تہِ پَزِ، یِتھ کٔنۍ حضرت بلال حبشی رضی اللہ تعالیٰ عنہُن توحیٖدَس منٛز، توحیٖدٕچ اَکھ رَز رٔٹ، یِتھَے کٔنۍ پَزِ اَسہِ تہِ ہمیشہِ توحیٖدٕچ رَز رَٹٕنۍ، تِکیٛازِ اللہ تعالیٰ چھُنہٕ تِمَن زٕہٕنۍ تہِ ضایع دِوان گژھنہٕ، یِم توحیٖدَس پٮ۪ٹھ استقامت چھِ کران۔ وآخر دعوانا الحمد للہ رب العالمین۔ وننہٕ چھُ یِوان زِ اُستاد سُنٛد عزت چھُ کامیٲبی ہٕنٛز کُنٛز، کیونکہ اُستادٕے چھُ اِنسانَس نیک شخصیت دِوان۔ لہذا بہٕ چھُس ییٚتٮ۪تھ دعوت دِوان فاضلہ شبیٖر، یۄس اَسہِ اُستاد سُنٛد احترام بیان کرِ۔ علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ والصلاة والسلام علی رسول الکریم وعلی آلہ وصحبہ اجمعین۔ اما بعد، رب اشرح لی صدری ویسر لی امری واحلل عقدۃ من لسانی یفقہوا قولی۔ رب زدنی علما، رب زدنی عملا، رب زدنی خلوصا۔ یا مقلب القلوب ثبت قلبی علی دینک، یا مقلب القلوب ثبت قلبی علی دینک، یا مقلب القلوب ثبت قلبی علی دینک۔ اللهم إني أسألك علما نافعا ورزقا طيبا وعملا متقبلا۔ آمین یا رب العالمین۔ یُس میون موضوع چھُ، سُہ چھُ اُستاد سُنٛد مقام۔ دُنیاہَس منٛز چھِ واریاہ رِشتہٕ یِم اِنسانَس سۭتۍ جُڑِتھ چھِ آسان۔ یِمو منٛز کینٛہہ رِشتہٕ چھِ خوٗنٕکۍ آسان تہٕ کینٛہہ رِشتہٕ چھِ روحٲنی آسان۔ یِموٕے رِشتو منٛز چھُ اَکھ رِشتہٕ اُستاد سُنٛد۔ اُستاد کٔمِس چھِ وَنان؟ اُستاد چھُ تٔمِس وَنان یُس اَسہِ پُر اعتماد چھُ بَناوان تہٕ سٲنِس کیریکٹَرَس، سٲنِس شخصیت چھُ سُدھاران۔ اُستاد چھُ سُہ علم دِوان یُس شاید یی اَسہِ بیٚیہِ کانٛہہ ہیٚکہِ دِتھ۔ اِسلامَس منٛز چھُ اُستاد سُنٛد مقام مٲلِس ماجہِ برابر، تِکیٛازِ مٲلِس ماجہِ پَتہٕ چھُ اُستاد یُس اَسہِ زِندگی ہِنٛدۍ اَصلی معنی چھُ ہیٚچھناوان تہٕ زِندگی گُزارنٕکۍ آداب چھُ ہیٚچھناوان۔ دُنیاہَس منٛز چھِ واریاہ رِشتہٕ، مگر یِمو ساروٕے رِشتو منٛز یُس ساروٕے کھۄتہٕ پاک تہٕ مُقدس رِشتہٕ چھُ، سُہ چھُ اُستاد تہٕ شاگِردٕ سُنٛد۔ اُستاد چھُ سُہ پوش یُس پنٛنہِ مُشکہٕ سۭتۍ چھُ معاشرَس منٛز علم، اَمُن تہٕ دوستی ہُنٛد پیغام واتناوان۔ اَسہِ پَزِ پنٛنٮ۪ن اُستادَن ہُنٛد عزت کَرُن، اللہ تعالیٰ دِیِن اَسہِ پنٛنٮ۪ن اُستادَن ہُنٛد عزت کَرنُک توفیٖق۔ آمیٖن یا رب العالمیٖن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یُس زَن میون موضوٗع چھُ، سُہ چھُ بَچَن ہٕنٛدۍ حقوٗق، the rights of children۔ یِم زَن بَچَن ہٕنٛدۍ حقوٗق چھِ، یِم چھِ بُنیادی حقوٗق۔ بَچَن یِم پَنٕنۍ حقوٗق، تِم گژھن تِمَن برابر مِلٕنۍ۔ اگر نہٕ تِمَن پَنٕنۍ برابر حقوٗق مِلے کِہیٖنۍ، تِم ہٮ۪کَن نہٕ پَنٕنۍ زِندگی اَصٕل پٲٹھۍ گُزٲرِتھ کِہیٖنۍ نہٕ۔ سو یِمَن گژھن پَنٕنۍ سٲری رایٹٕس مِلٕنۍ، تاکہِ یِم ہٮ۪کَن پَنٕنۍ زِندگی اَصٕل، بَڑٕ بہتر اندازَس منٛز گُزٲرِتھ اور بیٚیہِ ہٮ۪کَن یِم پَڑٲے تہِ پَنٕنۍ جٲری تھٲیِتھ۔ اور یِم زَن بَچہِ چھِ، یِم چھِ امانت۔ اور اِسلامَن چھُ حُکُم دیُتمُت کہِ بَچَن سۭتۍ محبت کَرُن، یِمَن تعلیٖم و تربیت کَرٕنۍ، یِمَن حلال رِزِق دیُن۔ اور بَچَن چھِ واریاہ کینٛہہ اہم حقوٗق، یُس زَن اَتھ منٛز چھِ زِندگی تہٕ تحفظُک حق، right to life and protection، یعنی کہِ بَچَن چھِ زِندٕ روزنُک حق تہِ اور بیٚیہِ ہٮ۪کَن تِم پنٛنِس پانَس حِفاظت تہِ تھٲیِتھ کُنہِ تہِ طریٖقہٕ پٲٹھۍ۔ بیٛاکھ حق زَن یُس زَن بَچَن ہُنٛد چھُ، سُہ چھُ تِمَن تعلیٖم ہُنٛد حق، یعنی the right to education۔ ہر أکِس بَچَس چھِ معیاری تعلیٖم حٲصِل کَرنُک حق۔ بیٛاکھ یُس زَن حق چھُ یِمَن بَچَن، سُہ چھُ صحتُک حق، right to health، یعنی کہِ أکِس مٲلِس ماجہِ پَزِ تِم دِن پنٛنٮ۪ن بَچَن حلال رِزِق اور بیٚیہِ تھاوَن تِہِنٛدِ صحتُک تہِ خیال۔ بیٛاکھ حق یُس زَن چھُ بَچَن ہُنٛد، سُہ چھُ محبتُک حق۔ أکِس مٲلِس ماجہِ پَزِ پنٛنٮ۪ن بَچَن سۭتۍ محبت سان پیش یُن۔ بیٛاکھ حق یُس زَن بَچَن ہُنٛد چھُ، سُہ چھُ کھیل و تفریح ہُنٛد حق، یعنی کہِ بَچَن پَزِ کھیل کوٗد کے وقت تِمَن گِنٛدنہٕ تہِ دیُن، ہر وِزِ چھِ تِم پَڑھاے پٮ۪ٹھ تھاوُن کِہیٖنۍ نہٕ۔ بیٛاکھ حق یُس زَن چھُ، سُہ چھُ راے دِنُک حق، یعنی right to give an opinion۔ کُنہِ ساتہٕ گٔژھ بَچَن ہِنٛز کَتھ تہِ بوزٕنۍ اور خاص کر ہر کُنہِ معاملَس منٛز گٔژھ بَچَن ہِنٛز راے تہِ بوزٕنۍ۔ اور بیٛاکھ حق یُس زَن چھُ، سُہ چھُ بَچَن سۭتۍ ظُلُم تہٕ جبرٕ نِش بَچایہِ اَکھ مول موج پنٛنِس اولادَس۔ اَکھ چھُ یہِ ناجٲیِز تہِ، یُس کٲنٛسہِ بَچَس پٮ۪ٹھ ظُلُم کَرِ، اَکھ چھُ یہِ ناجٲیِز تہِ، بیٚیہِ چھُ یہِ غیر قانوٗنی تہِ۔ اَکھ مول موج چھُ پنٛنِس اولادَس پٮ۪ٹھ چھُنہٕ تٔمِس حُکُم کینٛہہ کہِ سُہ کَرِ ظُلُم۔ بہرحال چھُ سُہ تٔمِس کیٛاہ کَران، پنٛنٮ۪ن اختیار، اَکھ مول موج چھِ پنٛنٮ۪ن اختیاراتَن ناجٲیِز فٲیدٕ تُلِتھ بَچَن ٹارچَر کَران، بیٚیِس تھی چھِس بے عزت کَران، بیٚیَن لُکَن تھی چھِس رُسوا کَران، مطلب ڈِسریسپیکٹ چھِس کَران۔ وٕکٕر چھِنہ وَنان کٲشِر پٲٹھۍ، سُہ وٕکٕر چھِس نٔہناوان بیٚیِس تھی، تہِ پَزِ نہٕ کَرُن کِہیٖنۍ نہٕ۔ تِکیٛازِ کہِ ساروی کھۄتہٕ بوٚڑ چیٖز یُس زَن چھُ، سُہ چھُ پنٛنِس بَچَس پٮ۪ٹھ یعنی یقیٖن، ہوپ آسُن۔ اَکھ مول موج ییٚلہِ پنٛنِس بَچَس مُتعلِق رُت گُمان چھُ تھاوان، بَچہِ چھِ وَنان، نہ، مٲلِس ماجہِ چھُ مےٚ مُتعلِق رُت گُمان، بہٕ کَرٕ اَچھٲیی۔ وۄنۍ یُس مول موج بٕتھِس پٮ۪ٹھ آسٮ۪س بُرٲیی کَران، کھرٛیٚکے آسٮ۪س تُلان، کھرٛیٚکے آسٮ۪س بیٚہناوان، کِہیٖنۍ عزت آسٮ۪س نہٕ کَران، سُہ بَچہِ چھُ وَنان، وَلہٕ بہٕ چھُس بدنام گوٚمتی، بہٕ گژھٕ توتہِ بُرٲیی کُن۔ ٲخرَس منٛز کَرٕ بہٕ اَکھ شعر تۄہہِ برونٛٹھ کَنہِ بیان۔ یہِ چھُ، یہ ننھے چراغ ہیں، انہیں بجھنے نہ دینا، یہ ننھے چراغ ہیں، انہیں بجھنے نہ دینا، یہی کل کا مستقبل ہیں، انہیں ٹوٹنے نہ دینا، یہی کل کا مستقبل ہے، انہیں ٹوٹنے نہ دینا۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وقت مۄکلیو اَسہِ، اَسہِ ٲسۍ بیٚیہِ تہِ کینٛہہ اَکھ زٕ پروگرام، لیکن أسۍ کَرو اختتام انشاءاللہ ییٚتنٕے، کیٛازِ شام ٹایم چھُ اور نٮ۪مازِ ہُنٛد ٹایم تہِ ووت نزدیٖک، اَکھ زٕ مِنٹ چھِ اَسہِ۔ اَمہِ برونٛٹھ کہِ أسۍ کَرو اختتام، اَسہِ چھِ زٕ چیٖز، اَکھ چھُ مۄختصر رِفریشمنٹ اَسہِ تھوٚمُت، سُہ نِیِو تُہۍ انشاءاللہ سۭتۍ۔ بیٚیہِ چھِ اَسہِ اُستادَن ہِنٛدِ خٲطرٕ سرٹیفکیٹ آف ایپرِسیشن۔ بہٕ کَرٕ اُستادَن ہُنٛد ناو ییٚتٮ۪تھ ذِکِر تہٕ یِم نِن پَنٕنۍ پَنٕنۍ سرٹیفکیٹ۔ سعدیہ بشیری برونٛٹھ کُن، جلدی۔ وۄتھ حظ، مٔلِک صٲب، ؤلِو برونٛٹھ کُن حظ۔ وَلہٕ حظ، وَلہٕ حظ یوٚتَتھ۔ ؤلِو یوٚتَتھ حظ۔ رٔٹِو حظ تُہۍ۔ یہِ دِیِو حظ تُہۍ أمِس بٔچی۔ یہِ کُن یہِ، یہِ کُن۔ یہِ کَتہِ فوکَس اُکنُے، ہا؟ ماشاء اللہ پٔرِوٕ؟ اَمہِ پَتہٕ یی شافیہ بشیٖر۔ ماشاء اللہ کٔرِو۔ شُکریہ۔ بِہِو حظ تُہۍ۔ ؤلِو حظ ڈاکٹر صٲب۔ ارجمن اسلم۔ دِیِو سا حظ۔ تُلِو دِیِو سا حظ یہِ۔ پٔرِو سا۔ صبریٖنہ رشیٖد۔ حذیفہ بشیر۔ شازیہ اشرف۔ دِیِو حظ، شُکریہ۔ ؤلِو محترم حظ۔ اہن حظ۔ دوہنی بِہاف رَٹہِ کانٛہہ، سعدیہ کوٚت گٔے؟ یا کوئی اور، ارجمن؟ دعا شبیر۔ زینت بشیر۔ سیرت شبیر۔ چلے شُکراً، جزاکم اللہ خیر۔ اللہ تعالیٰ کٔرِنۍ اَسہِ سارنٕے خٲرَس پٮ۪ٹھ جمع۔ أسۍ چھِ تۄہہِ سارنٕے والدینَن ہٕنٛدۍ شُکُر گُزار۔ اَسہِ دیُت تۄہہِ مُختصر وقتَس منٛز دعوت تہٕ تُہۍ آیِو الحمدللہ۔